So welcome everyone. بیٹا، آز چھُ اَسہِ ڈِسکس کرُن center of mass of rigid bodies. We have to find the position of, actually position of center of mass, یا یتھ أسۍ location of center of mass تہِ چھِ ونان، رِجِڈ باڈی سسٹمُک۔ رِجِڈ باڈی مطلب گٔے سۄ باڈی یۄس نہٕ ڈِفارم گژھِ کینٛہہ۔ ڈِفارم نہ گژھُن مطلب گوٚو اگر أسۍ تتھ باڈی منٛز زٕ پوینٹ سِلیکٹ کرو، تِمن دۄن پوینٹن منٛز یۄس ڈِسٹنس چھےٚ، سۄ روزِ ہمیشہِ کانسٹنٹ، سۄ روزِ فِکسڈ۔ چھا ٹھیٖک؟ سو کانٛہہ تہِ باڈی، چاہے سۄ رِنٛگ ٲسِن، چاہے سۄ سفیئر ٲسِن، چاہے سۄ راڈ ٲسِن، چاہے سۄ سیمی سرکیولر لیمنا ٲسِن، چاہے سُہ پلیٹ ٲسِن، چاہے سُہ بدل کانٛہہ ہیمِسفیرِکل شیپڈ ٲسِن یا کوٗن شیپڈ آبجیکٹ ٲسِن، یِمن چھِ أسۍ سارنٕے ونان رِجِڈ باڈیز۔ آز وٕچھو أسۍ یتھ کلاسس منٛز کہِ یِمن رِجِڈ باڈیزن ہُنٛد سینٹر آف ماس کِتھ کٔنۍ چھِ أسۍ ڈِٹرماین کران۔ کیازِ یُس اَسہِ ٹاپک کرنٹلی چھُ، we are dealing with the position of center of mass. أسۍ چھِ ایکچولی ڈِسکس کران کتھ باڈی کتہِ نسن چھُ سینٹر آف ماس آسان۔ سینٹر آف ماس چھُ اَسہِ ڈِفاین کوٚرمُت، یہِ چھُ اَسہِ ایکسپلین کوٚرمُت گۄڈٕنِکِس لیکچرس منٛز۔ So this is the third lecture actually. آز وٕچھو أسۍ center of mass rigid body کِتھ کٔنۍ چھِ أسۍ کیلکولیٹ کران، کِتھ کٔنۍ چھِ أسۍ فاینڈ آوُٹ کران۔ بہٕ ہاوٕ تۄہہِ اکھ جنرل پروسیجر، اکھ basic formula, and using that procedure واریاہ رِجِڈ باڈیز نِمو أسۍ، کینٛہہ شیپس نِمو أسۍ، تِہُنٛد سینٹر آف ماسٕچ یۄس پوزِشن چھِ بیٹا، سۄ تھٲیِو تُہۍ یاد پتہٕ۔ چھا ٹھیٖک؟ یُس گوٚبُر، اگر ژےٚ یاد آسی، لاسٹ ٹایم چھُ مےٚ ژےٚ ووٚنمُت کہِ اگر کانٛہہ آبجیکٹ آسہِ، سپوز یہِ چھِ باڈی اکھ، this is a body، اتھ آسہِ ماس دِتھ، let us suppose the mass of this body is m۔ اَسہِ چھُ سوال، یۄس یہِ باڈی چھِ، اتھ کتٮ۪ن حظ چھُ center of mass، position of center of mass کر حظ ڈِٹرماین۔ مگر بیٹا، مےٚ چھُ ژےٚ بار بار ووٚنمُت، لاسٹ لیکچرس منٛز تہِ دیُت مےٚ واریاہ فوکس اتھ پٮ۪ٹھ کہِ بیٹا، تیوٗت کال نہ ہٮ۪کو نہٕ أسۍ سینٹر آف ماسٕچ پوزِشن ڈِٹرماین کٔرِتھ، یوٗت کال نہٕ أسۍ گۄڈٕنیتھ سِلیکٹ کرو اکھ ریفرنس پوینٹ، یوٗت کال نہٕ کوآرڈِنیٹ سسٹم أسۍ سِلیکٹ کرو یا یوٗت کال نہٕ اوریجن سِلیکٹ کرو۔ کیازِ سینٹر آف ماسٕچ یۄس پوزِشن یا لوکیشن چھِ، سۄ چھِ أسۍ کران determine with respect to that point۔ چھا ٹھیٖک؟ Let us suppose کہِ بیٹا، أسۍ کرو کٲم، ییٚتہِ نسن نیوٗ مےٚ پوینٹ O۔ یہِ تھاوکھ ژٕ یاد، یُس یہِ O چھُ، O represents origin. This O is actually the origin of coordinate system. اگر ژےٚ ییٚمہِ باڈی ہُنٛد سینٹر آف ماس یا سُہ پوینٹ آسہِ نا ڈِٹرماین کرُن، ییٚتہِ نسن اتھ سینٹر آف ماس آسہِ کڑُن، سُہ چھُے ژےٚ کیلکولیٹ کرُن، فاینڈ آوُٹ کرُن وِد ریسپیکٹ ٹُو O۔ یہِ O کوٚر مےٚ پانے سِلیکٹ۔ پتہٕ اگر ژےٚ یاد آسی، أسۍ چھِ ییٚتہِ پٮ۪ٹھ اکھ ایکسیز تراوان یِتھ کٔنٮ۪تھ، یہِ گٔے ایکس ایکسیز، یہِ گٔے ژےٚ بیٛاکھ ایکسیز، واے ایکسیز، اینڈ یِتھَے کٔنۍ آسہِ زڈ ایکسیز پرپینڈِکیولر۔ پتہٕ اگر let us suppose center of mass آسہِ ییٚتہِ نسن اتھ باڈی، سینٹر آف ماس ییٚتہِ نس آسُن مطلب گوٚو اتھ آسہِ پنُن ایکس کوآرڈِنیٹ، اتھ آسہِ پنُن واے کوآرڈِنیٹ، اتھ آسہِ پنُن زڈ کوآرڈِنیٹ۔ چھا ٹھیٖک؟ اتھ ایکس واے زڈ کوآرڈِنیٹ کِتھ کٔنۍ کڑو؟ اتھ خٲطرٕ چھِ مےٚ بیٹا تۄہہِ فارمولا دِژمٕژ لاسٹ ٹایم۔ بیٹا، اگر ژےٚ ایکس سینٹر آف ماس آسی کڑُن، اتھ خٲطرٕ چھِ formula, we write m1 x1 plus m2 x2 plus dash dash dash، divide چھِ أسۍ کران ٹوٹل ماسز۔ یہِ چھُ اَسہِ بیٹا، یہِ کانسیپٹ چھُ اَسہِ لاسٹ کلاسس منٛز انڈرسٹینڈ کوٚرمُت۔ مگر آز لاسٹ کلاسس تہٕ یتھ کلاسس چھِ ڈِفرنس، یۄس یہِ فارمولا چھِ، یہِ ٲس اَسہِ یوٗز کٔرمٕژ ڈِسکریٖٹ پارٹِکلن خٲطرٕ۔ اَسہِ ٲسۍ أکِس سسٹمس منٛز واریاہ پارٹِکلز، تِہُنٛد ماس اوس دِتھ، تِہنٛدۍ کوآرڈِنیٹس ٲسۍ أسۍ ڈِٹرماین کران، پتہٕ ٲسۍ أسۍ یہِ فارمولا کران یوٗز، تتہِ اوس اَسہِ نیران سینٹر آف ماسٕکۍ کوآرڈِنیٹ، چاہے ایکس کوآرڈِنیٹ اوسا کڑُن، واے اوسا کڑُن، زڈ اوسا کڑُن، we use the formula and find out the result. مگر آز چھُ اَسہِ یتھ کلاسس منٛز بیٹا، اَسہِ چھِنہٕ الگ الگ پارٹِکل دِتھ کینٛہہ، اَسہِ چھُ اَکوے باڈی دِتھ، اَسہِ چھُ اَکوے باڈی دِتھ، this a rigid body. Rigid body اوسُس بہٕ تۄہہِ بیٹا وَنان، اگر تُہۍ یَتھ باڈی پٮ۪ٹھ زٕ پوینٹ کٔرِو نا select, point A and point B، یِمن دۄن پوینٹن منٛز اگر ہمیشہِ ڈِسٹنس روزِ نا کانسٹنٹ، تیٚلہِ چھِ أسۍ اَتھ باڈی وَنان رِجِڈ باڈی، یۄس نہٕ ڈِفارم گژھِ کینٛہہ۔ چھا ٹھیٖک؟ بہرحال، یہِ باڈی ٲسِن یا کانٛہہ آبجیکٹ ٲسِن یا ژٕ ناو تھاو تَس رِجِڈ باڈی، اَسہِ چھُ سوال وٕنکیٚن کرنٹلی، اَتھ رِجِڈ باڈی کِتھ کٔنۍ کَڑو أسۍ سینٹر آف ماسٕچ پوزِشن ڈِٹرماین، سینٹر آف ماسٕچ لوکیشن یا سینٹر آف ماسٕچ پوزِشن کِتھ کٔنۍ کَرو ڈِٹرماین؟ چھا ٹھیٖک؟ سپوز اَسہِ ہیٚکہِ وٕنکیٚن بَنوو مےٚ اَکھ رینڈملی شیپڈ باڈی، یہِ ہیٚکہِ ٲسِتھ رِنٛگ اَکھ، یہِ ہیٚکہِ ٲسِتھ سفیئر اَکھ، یہِ ہیٚکہِ ٲسِتھ ہیمِسفیئر، یہِ ہیٚکہِ ٲسِتھ مے بی کوٗن شیپڈ، یہِ ہیٚکہِ ٹرٛینٛگوٗلر شیپڈ ٲسِتھ، اَتھ ہیٚکہِ کانٛہہ تہِ شیپ ٲسِتھ۔ بہٕ ہاوٕ تۄہہِ بیٹا اَکھ جنرل پروسیجر، ییٚمہِ جنرل پروسیجر سۭتۍ أسۍ کُنہِ تہِ رِجِڈ باڈی ہُنٛد سینٹر آف ماس ڈِٹرماین ہٮ۪کو کٔرِتھ۔ مگر یاد چھُے ژےٚ بیٹا تھاوُن، سینٹر آف ماس ڈِٹرمایِن کرنہٕ خٲطرٕ چھُے ژےٚ گۄڈٕنیتھ سِلیکٹ کرُن point O. What is point O? Point O is the origin. This is a reference point. With respect to this reference point, we have to determine the center of mass of this body. چھا ٹھیٖک؟ وٕچھ سا بیٹا، یُس ییٚتنَس کوٚر اَسہِ ایزیوٗم کہِ let us suppose کہِ یۄس ہسا یہِ باڈی چھِ، اَتھ ہسا چھُ سینٹر آف ماس ییٚتنَس۔ اگر اَتھ سینٹر آف ماس چھُ اَتٮ۪ن، گوٚو ژےٚ چھِ اَکھ ایکسَس کَڑُن ویلیو واے یا زَڈَس۔ What is x, y and z? X, Y تہٕ زَڈ چھِ اَمہِ سینٹر آف ماسٕکۍ کوآرڈِنیٹ۔ مطلب، ییٚمہِ آرِجن پٮ۪ٹھ کوٗتاہ دوٗر چھُ یہِ centre of mass along x axis, تَتھ تھوٚو اَسہِ ناو ایکس۔ یِتھَے کٔنٮ۪تھ ییٚمہِ آرِجن پٮ۪ٹھ کوٗتاہ دوٗر چھُ یہِ الانگ واے ایکسیز، تَتھ تھوٚو اَسہِ ناو واے۔ یِتھَے کٔنۍ اَمہِ آرِجن پٮ۪ٹھ کوٗتاہ دوٗر چھُ یہِ الانگ زَڈ ایکسیز، تَتھ تھوٚو اَسہِ ناو زَڈ۔ گوٚو، سینٹر آف ماسٕچ پوزِشن ڈِٹرمایِن کرنُک مطلب گوٚو، we have to find the coordinates of center of mass. وٕچھ سا بیٹا، یہِ کوآرڈِنیٹ کِتھ کٔنۍ چھِ أسۍ ڈِٹرمایِن کران؟ اگر ژےٚ ییٚمِکۍ کوآرڈِنیٹ آسنَے ڈِٹرمایِن کرٕنۍ، أسۍ چھِ بیٹا کران کٲم، یِتھ کٔنۍ یہِ فارمولا چھِ اَسہِ ڈِسکریٖٹ پارٹِکل سسٹمس خٲطرٕ، یَتھ تہِ دِمے بہٕ ژےٚ یِتھَے کٔنۍ اکھ فارمولا بنٲیِتھ۔ أسۍ چھِ بیٹا کٲم کران، یۄس یہِ رِجِڈ باڈی چھِ آسان، أسۍ ہٮ۪کو نا ایزیوٗم کٔرِتھ، یہِ رِجِڈ باڈی یۄس آسہِ، یہِ ہسا آسہِ بنیمٕژ واریاہن لۄکٹٮ۪ن لۄکٹٮ۪ن پارٹِکلن ہٕنٛز یا لۄکٹٮ۪ن لۄکٹٮ۪ن باڈیٖزن ہٕنٛز، لۄکٹٮ۪ن لۄکٹٮ۪ن پارٹن ہٕنٛز۔ اگر یہِ باڈی چھِ، وارٕ کر انڈرسٹینڈ بیٹا، it's very important. اگر ژےٚ رِجِڈ باڈی ہُنٛد سینٹر آف ماس آسہِ نا ڈِٹرمایِن کرُن، أسۍ چھِ یِہوٚے کانسیپٹ یوٗز کران اَتھ پٮ۪ٹھ۔ یِتھ کٔنۍ أسۍ ڈِسکریٖٹ پارٹِکل سسٹمس خٲطرٕ سینٹر آف ماسٕچ پوزِشن یا لوکیشن چھِ ڈِٹرمایِن کٔرمٕژ، یِہوٚے فارمولا چھِ أسۍ ایپلاے کران رِجِڈ باڈی پٮ۪ٹھ۔ پتہٕ چھِ أسۍ یہِ فارمولا تھوڑا ماڈِفاے کران، اَتہِ چھُ نیران رِزلٹ۔ مطلب، سپوز یہِ چھِ باڈی اکھ، this is a rigid body، یہِ نی اَسہِ اکھ general shaped body, and let us suppose this is an origin، یہِ چھُ آرِجن۔ یۄس یہِ باڈی چھِ، ژےٚ چھِ ییٚمہِ باڈی ہُنٛد سینٹر آف ماس ڈِٹرمایِن کرُن with respect to this point O. یہِ نی مےٚ اکھ رینڈم شیپڈ باڈی۔ بیٹا، وٕچھ سا، أسۍ کیٛاہ چھِ کران کٲم؟ یۄس یہِ رِجِڈ باڈی چھِ، یہِ رِجِڈ باڈی، اگر بہٕ اتھ رِجِڈ باڈی پٮ۪ٹھ اکھ ایلِمنٹ سِلیکٹ کرٕ، let us suppose یہِ اکھ لۄکُٹ ایلِمنٹ کوٚر مےٚ سِلیکٹ، لۄکُٹ اکھ پارٹ کوٚر مےٚ سِلیکٹ، لۄکُٹ اکھ پارٹِکل کوٚر مےٚ سِلیکٹ۔ اگر اتھ ٹوٹل رِجِڈ باڈی ماس چھُ ایم، یُس مےٚ یہِ پارٹ کوٚر نا سِلیکٹ، اتھ تھاوٕ بہٕ ماس ڈی ایم۔ چھا ٹھیٖک؟ شاباش۔ ژٕ وَن مےٚ بیٹا، یُس یہِ رِجِڈ باڈی چھِ، أسۍ ہٮ۪کو نا اتھ پٮ۪ٹھ یِتھی یِتھی انفائنائٹ نمبر آف پارٹِکلز یا ایلِمنٹ سِلیکٹ کٔرِتھ؟ یا ژٕ ہٮ۪ککھ نا ؤنِتھ کہِ یۄس یہِ رِجِڈ باڈی چھِ، یہِ آسہِ نا یِتھی بیٚیہِ لۄکٹیو لۄکٹیو ایلِمنٹو سۭتۍ بنیمٕژ؟ ییٚلہِ یِتھی یِتھی ایلِمنٹ واریاہ رلن، ادٕ چھِ بنان یہِ رِجِڈ باڈی۔ چھا ٹھیٖک؟ فی الحال کوٚر اَسہِ اکھ ایلِمنٹ سِلیکٹ۔ یُس یہِ ایلِمنٹ اَسہِ بیٹا سِلیکٹ کوٚر، let us suppose اَمیُک یُس کوآرڈِنیٹ چھُ، کوآرڈِنیٹس، let us suppose تَتھ تھاوو أسۍ ناو بیٹا x1, y1, z1۔ چھا ٹھیٖک؟ بیٹا، یِتھی یِتھی کۭتیاہ پارٹِکلز ہٮ۪کو أسۍ یَتھ منٛز، یِتھی یِتھی کۭتیاہ ایلِمنٹ ہٮ۪کو أسۍ یَتھ باڈی پٮ۪ٹھ سِلیکٹ کٔرِتھ؟ واریاہ۔ پرٛٮ۪تھ کٲنٛسہِ آسہِ نا پَنُن پَنُن الگ الگ کوآرڈِنیٹ۔ چھا ٹھیٖک؟ اگر ژےٚ اوور آل آسی سینٹر آف ماس کوآرڈِنیٹ کَڑُن، أسۍ ہٮ۪کو یِہوٚے فارمولا یوٗز کٔرِتھ۔ گوٚو، اگر ژٕ یہِ فارمولا یوٗز کَرَکھ، x centre of mass کَتھ آسہِ برابر؟ m1 x1۔ مگر یہِ فارمولا ییٚلہِ أسۍ یوٗز ٲسۍ کران، اَسہِ اوس m1 الگ آسان، m2 الگ، m3 الگ۔ اَدٕ اَسہِ کوٚر نا ییٚتہِ تہِ تی۔ یہِ ٲس باڈی کُنی، مگر یہِ باڈی کٔر اَسہِ برٛیک واریاہَن لۄکٹٮ۪ن لۄکٹٮ۪ن ایلِمنٹَن منٛز۔ مگر پرٛٮ۪تھ کٲنٛسہِ ایلِمنٹَس تھوٚو اَسہِ ماس کوٗتاہ؟ dm، dm، dm۔ Suppose بیٛاکھ چھُ ییٚتنَس، یُتھُے پارٹِکل آسہِ ییٚتنَس، یُتھُے پارٹِکل آسہِ ییٚتنَس، یُتھُے پارٹِکل آسہِ ییٚتنَس، there will be infinite number of particles. مطلب، یہِ باڈی آسہِ نا یِموٕے لۄکٹیو لۄکٹیو ایلِمنٹَن ہٕنٛز بَنیمٕژ۔ پرٛٮ۪تھ کٲنٛسہِ ایلِمنٹَس تھوٚو اَسہِ ماس dm۔ تہٕ یُس یہِ ایلِمنٹ چھُ، أمِس نی اَسہِ coordinate, let us assume x1, y1, z1۔ ییٚمِس آسَن پَنٕنۍ کوآرڈِنیٹ، ییٚمِس پَنٕنۍ، ییٚمِس پَنٕنۍ، یِتھَے کٔنۍ آسَن سارنٕے پَنٕنۍ پَنٕنۍ کوآرڈِنیٹ۔ چھا ٹھیٖک؟ اَمہِ پَتہٕ اگر أسۍ یہِ فارمولا یَتھ پٮ۪ٹھ یوٗز کَرو، وۄنۍ ہٮ۪کو ہۄ فارمولا یہِ، چوٗنٛکہِ یہِ فارمولا ٲس valid for discrete particle system، وۄنۍ کوٚر نا اَسہِ یۄس یہِ رِجِڈ باڈی چھِ، یہِ کٔر اَسہِ برٛیک اِنٹُو ڈِسکریٖٹ پارٹِکلز۔ اَتھ رِجِڈ باڈی کٔر اَسہِ برٛیک لۄکٹٮ۪ن لۄکٹٮ۪ن پارٹِکلَن ہٕنٛز۔ گوٚو، وۄنۍ ہٮ۪کو أسۍ یہِ فارمولا یَتھ پٮ۪ٹھ ایپلاے کٔرِتھ۔ اگر ژےٚ وۄنۍ x centre of mass, مطلب چاہے یَتھ سینٹر آف ماس مانو یَتنَس چھُ، this is m، centre of ماسَس آسہِ نا پَنُن x coordinate, y coordinate, z coordinate. اگر ژےٚ x کوآرڈِنیٹَس ویلیو آسہِ کَڑُن، ژٕ کَرَکھ وۄنۍ یِہوٚے فارمولا یوٗز۔ m1 گوٚو نا یِمو منٛز اَکھ particle, let us suppose m1, m2, m3، یِمَن چھُ نا سارنٕے اَسہِ ویلیو تھوٚومُت dm۔ گوٚو اَکھ یی ژےٚ بیٹا dm۔ x1 آسہِ پَنُن اَکھ کوآرڈِنیٹ، پَتہٕ یی پلس dm، پَتہٕ پتہٕ یی x2، پتہٕ یی پلس dm، پتہٕ یی x3 and so آن۔ تۄہہِ چھا فِکرِ تران بیٹا؟ ڈِوایڈ گژھی ژےٚ یِتھَے کٔنٮ۪تھ dm plus dm plus dm plus dm plus dash dash۔ ژٕ وٕچھ گوٚبُر، یۄس فارمولا اَسہِ ڈِسکریٖٹ پارٹِکل سسٹمس خٲطرٕ ٲس نا ایپلاے کران، سۄے فارمولا کرو أسۍ رِجِڈ باڈی خٲطرٕ تہِ ایپلاے۔ مگر امہِ خٲطرٕ چھِ اَسہِ گۄڈٕنیتھ کٲم کرٕنۍ، یۄس یہِ رِجِڈ باڈی چھِ، یہِ چھِ أسۍ ایزیوٗم کران، یہِ ہسا چھِ لۄکٹیو لۄکٹیو ڈِسکریٖٹ ایلمنٹو سۭتۍ بنیمٕژ۔ أکِس ایلمنٹس چھُ ماس dm تہٕ پرٛٮ۪تھ کٲنٛسہِ ایلمنٹس چھُ پنُن پنُن کوآرڈِنیٹ۔ ییٚمیُک یُس سینٹر آف ماس اَسہِ ڈِٹرماین کرُن چھُ، سُہ چھُ اَسہِ کرُن determine with respect to O۔ یہِ O چھُ آربِٹرلی پانے اَسہِ سِلیکٹ کوٚرمُت، یہِ O چھُ ییٚتٮ۪ن۔ یہِ O ہیٚکہِ کُنہِ تہِ جایہِ ٲسِتھ۔ اَمے O حساب نیری ژےٚ اَمہِ باڈی ہُنٛد سینٹر آف ماس۔ چھا ٹھیٖک بیٹا؟ تو پتہٕ ییٚلہِ ژےٚ ڈِسکریٖٹ پارٹِکل فارمولا یوٗز کٔرِتھ یَتھ باڈی خٲطرٕ، چوٗنٛکہِ m1، m2، m3 یِمن سارنٕے ایلمنٹن، سارنٕے پارٹِکلن چھُ اَسہِ ماس نیومُت dm۔ صرف آسہِ یِمن پنُن پنُن کوآرڈِنیٹ ڈِفرنٹ۔ گوٚو یہِ فارمولا ییٚلہِ ییٚتنس یوٗز کٔر، اَتہِ درٛاوُے ژےٚ یہِ رِزلٹ۔ چھا ٹھیٖک؟ So x center of mass will be equal to، تَلہ بیٹا مےٚ وَن، أسۍ ہٮ۪کو نا ہیٚرِ کَنہِ لیکھِتھ، أسۍ ہٮ۪کو نا لیکھِتھ سمیشن آف، کیٛازِ dm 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 ییٚلہِ أسۍ واریاہن ٹرمن ایڈ چھِ کران، تَتھ چھِ أسۍ سیٖریٖز اکھ وَنان، تَتھ سیٖریٖز چھِ أسۍ کُنُے سمیشن لیکھان برونٛہہ کَنہِ۔ سمیشن مطلب گوٚو یہِ ہسا چھُ یِمن سارنٕے ٹرمن کرُن add. So we can write summation of dm، بیٚیہِ آوُے ژےٚ xi۔ کیٛازِ dm چھُنا پرٛٮ۪تھ کُنہِ جایہِ سیم، ویری کیٛاہ چھُ گژھان؟ x، کُنہِ وِزِ آسہِ x الگ ویلیو، کُنہِ وِزِ بدل، کُنہِ وِزِ بدل۔ xi مطلب گوٚو یِم کۭتیاہ ایلمنٹس چھِ۔ اگر یِم 100 ایلمنٹ آسن، گوٚو xi، i یَس یی ژےٚ ویلیو فرام 1 ٹُو 100۔ یہِ وَنہِ گۄڈٕنیتھ dm x1 plus dm x2 plus dm x3 up to dm x100۔ توے لیٚچھ مےٚ کُنی ٹرم ییٚمہِ بدلہٕ summation of dm xi، where i runs from 1 to 100۔ یِتھَے کٔنۍ کرو ڈِوایڈ، بۄنہٕ کَنہِ تہِ یی نا ژےٚ بیٹا سمیشن آف dm۔ کیٛازِ اگر ژےٚ سارنٕے dm ٹرمن ایڈ چھُے کرُن، ایڈ کرُن مطلب گوٚو سمیشن، سمیشن کرُن یِمن سارنٕے۔ سو بیٹا، أسۍ ہٮ۪کو یہِ تھوڑا ماڈِفاے کٔرِتھ۔ یِہوٚے سمیشن یُس چھُ، اگر ژےٚ یاد آسی انٹیگریشنُک بیسِک کانسیپٹ، انٹیگریشنس چھِ اکھ فزیکل سگنِفِکینس یہِ تہِ کہِ انٹیگریشن تہِ گوٚو نا سمیشنٕے۔ اگر ژٕ یِمن سارنٕے ٹرمن چھُکھ ایڈ کران، ژےٚ لیوٚکھُتھ سمیشن، ژٕ ہٮ۪ککھ سمیشن بدلہٕ انٹیگریشن تہِ لیکھِتھ، because summation یُس ژےٚ بیسِکلی انٹیگرل چھُے آسان، انٹیگرل چھُ آسان اصلی، this is elongated summation، یہِ چھُ اصلی سمیشنٕکُے بیٛاکھ ناو۔ انٹیگریشن کرُن مطلب گوٚو ایڈ کرُن۔ گوٚو اگر ژےٚ سمیشن چھُے ییٚتنَس، ژٕ ہٮ۪ککھ اَمہِ سمیشنہٕ بدلہٕ بیٹا لیکھِتھ انٹیگرل۔ چھا ٹھیٖک؟ انٹیگرل dm گوٚو یِتھَے کٔنۍ۔ ٹھیٖک چھا بیٹا؟ xi بدلہٕ لیکھو x۔ وۄنۍ گوٚو ییٚتہِ اوسُے ژےٚ x 1، 2، 3، 4، ییٚتہِ چھی ژےٚ x دِنۍ limit from this to this۔ چھا ٹھیٖک؟ ڈِوایڈ کروس بیٹا بۄنہٕ کَنہِ سمیشن آف dm بدلہٕ ہٮ۪کو نا أسۍ لیکھِتھ بیٹا integration of dm، integration of dm۔ ژٕ وٕچھ، یہِ بنے ژےٚ بیٛاکھ فارمولا۔ یِہوٚے فارمولا چھِ أسۍ یوٗز کران to determine center of mass of x coordinate, sorry, to determine the x coordinate of center of mass۔ وارٕ وٕچھ بیٹا، یُس یہِ سمیشن چھُ، یہِ کوٚر مےٚ کنوٲرٹ انٹیگریشنس منٛز، کیٛازِ سمیشن تہِ گوٚو انٹیگریشن یا انٹیگریشن تہِ گوٚو سمیشنٕے۔ رِجِڈ باڈی منٛز، چوٗنٛکہِ یۄس یہِ باڈی ٲس، اتھ منٛز ٲسۍ نہٕ یِم الگ الگ پارٹِکلز کینٛہہ۔ اگر یِم پٔزۍ پٲٹھۍ الگ الگ آسان، تیٚلہِ چھِ أسۍ سمیشن کران۔ مگر اگر یہِ کُنی باڈی آسہِ، پتہٕ آسی ژےٚ أتھۍ باڈی منٛز اکھ الگ ایلمنٹ سِلیکٹ کوٚرمُت، یِم سٲری ایلمنٹ اننہٕ خٲطرٕ چھِنہٕ أسۍ بیٹا جنرلی سمیشن کران کینٛہہ، أسۍ چھِ کران انٹیگریشن۔ سمیشن انٹیگریشن تر فِکرِ بیٹا، سمیشن چھِ تَمہِ وِزِ یوٗجولی أسۍ کران ییٚمہِ ساتہٕ الگ الگ پٔزۍ پٲٹھۍ آسہِ، اکھ ییٚتٮ۪ن، بیٛاکھ ییٚتٮ۪ن، بیٛاکھ اَتٮ۪ن، ییٚمہِ ساتہٕ تِم الگ الگ آسن پٔزۍ پٲٹھۍ۔ مگر انٹیگریشن چھِ تَمہِ وِزِ کران ییٚمہِ ساتہٕ یہِ باڈی آسہِ کُنی، مگر اَسہِ چھُ الگ الگ اَتھ منٛز ایزیوٗم کوٚرمُت، یہِ گوٚو الگ ایلمنٹ، یہِ گوٚو الگ، یہِ گوٚو الگ۔ تَمہِ وِزِ چھِ أسۍ انٹیگریشن بدلہٕ پریفر کران سمیشن۔ بہرحال، تَمہِ وِزِ چھِ أسۍ، سوری، سمیشن بدلہٕ پریفر کران انٹیگریشن۔ مگر یہِ تھاوکھ ژٕ یاد بیٹا، دۄنوٕنی ہُنٛد مطلب چھُ سیم۔ انٹیگریشن تہِ گوٚو تی، سمیشن تہِ گوٚو تی۔ dm آو ییٚتہِ، dm آو ییٚتہِ۔ ییٚتہِ صرف xi، کیٛازِ انٹیگریشنس چھُ پنُن پروسیجر، اتھ منٛز چھُ i یَس ویلیو دیُن فرام 1 ٹُو n، یِم کۭتیاہ نمبر آف پارٹِکلز چھِ۔ گوٚو انٹیگریشنس منٛز چھِ أسۍ صرف دِوان لِمٹ، یہِ x کتہِ پٮ۪ٹھ کوٚتام چھُ ویری کران۔ فار ایگزامپل، اگر ژٕ ایلمنٹ ییٚتنَس نِکھ، اتھ آسہِ x3، یُس ساروی کھۄتہٕ فارتھسٹ ایلمنٹ آسہِ، سُہ زن آسہِ ییٚمہِ O پٮ۪ٹھ x coordinate زن آسہِ تتھ 10۔ گوٚو ژےٚ یی x یُس ژےٚ لِمٹ یی، that will be 3 to 10۔ بہٕ ہاوٕ بیٹا ایگزامپل یتھ پٮ۪ٹھ تۄہہِ گژھِ کلیئر۔ بہرحال، فی الحال چھُس بہٕ تۄہہِ صرف یہِ بیسک فارمولا ڈِرایو دِوان کٔرِتھ، یۄس فارمولا أسۍ یوٗز کران چھِ to find the center of mass of any rigid body۔ گوٚو رِجِڈ باڈی ہُنٛد سینٹر آف ماس کڑنہٕ خٲطرٕ چھِ أسۍ بیسِکلی ڈِسکریٖٹ پارٹِکل سسٹم چی فارمولا یوٗز کران۔ أسۍ چھِ اکھ رِجِڈ باڈی نِوان، اتھ رِجِڈ باڈی منٛز چھِ أسۍ واریاہ ایلمنٹ سِلیکٹ کران، پتہٕ چھِ أسۍ بیٹا پرٛٮ۪تھ کٲنٛسہِ ایلمنٹس ماس تھاوان dm، پرٛٮ۪تھ کٲنٛسہِ آسہِ پنُن پنُن کوآرڈِنیٹ۔ پتہٕ چھِ أسۍ ڈِسکریٖٹ پارٹِکل سسٹمٕچ فارمولا یوٗز کٔرِتھ فاینلی یۄس تتہِ فارمولا بنان چھِ، that is this. گوٚو اگر ژےٚ ایکس سینٹر آف ماسٕچ یہِ فارمولا درٛایہِ، تیٚلہِ مےٚ وَن بیٹا واے سینٹر آف ماسٕچ فارمولا کتھ نیرِ برابر؟ ہاں، انٹیگریشن آف dm روزِ أتھی بیٹا، dm روزِ یِتھَے کٔنۍ۔ یہِ چھُ Y centre of mass, x بدلہٕ یہِ نا واے، بیٚیہِ گژھی ژےٚ ڈِوایڈڈ باے انٹیگریشن آف dm۔ تَلہ یِتھَے کٔنۍ وَن زڈ سینٹر آف ماس کتھ آسی ژےٚ بیٹا برابر؟ انٹیگریشن dm گوٚو یِتھَے کٔنۍ گوٚبرا، بیٚیہِ یی ژےٚ z divide by integration of summation dm۔ dm ییٚلہِ ژٕ وٕچھکھ بیٹا لاسٹس یہِ d تہٕ انٹیگرل ہیٚکہِ کینسل تہِ گٔژھِتھ، اتہِ ہُرِ m۔ m کیٛاہ گوٚو؟ m is the total mass of rigid body۔ یہِ رِجِڈ باڈی ہُنٛد ٹوٹل ماس کوٗتاہ چھُ؟ چھا ٹھیٖک؟ تَلہ بیٹا یہِ کر note, you copy this thing۔ بیٹا یہِ کٔرِو کاپی سۭتۍ سۭتۍ، it's very important۔ کٔرِو سا بیٹا کاپی۔ یتھ منٛز چھُنہٕ کنفیوٗز گژھنٕچ ضروٗرت بیٹا کینٛہہ، صرف چھُ تھاوُن یاد۔ تُہۍ لیکھِو یہِ، بہٕ وَنہٕ، بہٕ کَرٕ ایکسپلین یہِ بیٚیہِ۔ اگر نہٕ تُہۍ یِتھ کٔنۍ توٚر فِکرِ، بہٕ وَنہٕ ڈِفرنٹ ورجن اَمیُک۔ کاپی چھا کران بیٹا تُہۍ؟ Do you copy? شاباش، شاباش۔ وٕچھ سا بیٹا، وٕچھ سا، بہٕ ہاوٕ یِتھ کٔنٮ۪تھ۔ وٕچھ سا گوٚبُر، رِجِڈ باڈی کۄس فارمولا چھِ أسۍ یوٗز کران تہٕ ڈِسکریٖٹ پارٹِکل سسٹمس کۄس فارمولا چھِ یوٗز کران۔ یہِ چھُ فارمولا بیسِکلی سیم، صرف چھُ اتھ میتھمیٹِکل شیپ الگ الگ۔ میتھمیٹِکل شیپ چھےٚ بیٹا الگ الگ۔ وٕچھ سا گوٚبُر، بہٕ ہاوَے ژےٚ تھوڑا یہِ، تھوڑا کَرٕ بہٕ ایکسپلین بیٚیہِ بیٹا یہِ۔ ژٕ گٔژھ زِ نہٕ کنفیوٗز کینٛہہ، ہاں؟ ژٕ وٕچھ صرف پروسیجر بیسِکلی۔ بہٕ ہاوَے ژےٚ یہِ اکھ ایگزامپل اَتھ پٮ۪ٹھ، یہِ گژھِ ژےٚ کلیئر پانے۔ گوٚو گۄڈٕنیتھ کر ژٕ تھوڑا concept understand, because physics is all about concept۔ وٕچھ سا گوٚبُر، تھاو سا بیٹا نظر۔ تھاو سا جیٖرا۔ بیٹا وٕچھ سا، اکھ گوٚو ڈِسکریٖٹ پارٹِکل سسٹم۔ Discrete particle system. ہاں؟ چھا ٹھیٖک؟ یہِ چھُ اَسہِ پوٚرمُت ڈِٹیل۔ بیٛاکھ گٔے رِجِڈ باڈی۔ Rigid body. گۄڈٕنیُک سوال چھُ، تۄہہِ چھا بیٹا فِکرِ تران ڈِسکریٖٹ پارٹِکل سسٹمس تہٕ رِجِڈ باڈی منٛز کیٛاہ فرق چھِ؟ رِجِڈ باڈی چھِ کُنی باڈی آسان۔ ڈِسکریٖٹ پارٹِکل سسٹمس منٛز چھِ آسان واریاہ واریاہ پارٹِکلز، واریاہ واریاہ باڈیز، واریاہ واریاہ لۄکٕٹۍ لۄکٕٹۍ پارٹِکلز الگ الگ۔ اکھ ماس ییٚتٮ۪ن، بیٛاکھ ییٚتٮ۪ن، بیٛاکھ ییٚتٮ۪ن، بیٛاکھ ییٚتٮ۪ن، بیٛاکھ ییٚتٮ۪ن، سُہ گوٚو ڈِسکریٖٹ پارٹِکل سسٹم۔ بیٛاکھ گوٚو کُنی باڈی۔ سپوز أرتھُک سینٹر آف ماس کتٮ۪ن حظ آسہِ، یتھ مارکرس کتٮ۪ن آسہِ سینٹر آف ماس، ییٚلہِ ژٕ اَکے باڈی ہٕنٛز کتھ کرکھ۔ چھا ٹھیٖک؟ وٕچھ سا بیٹا، فارمولا یتھ خٲطرٕ یۄس اَسہِ فارمولا چھِ پٔرمٕژ، یُس سینٹر آف ماس چھُ، سینٹر آف ماسس چھِ پنٕنۍ کوآرڈِنیٹ، تتھ چھِ أسۍ ناو تھاوان x, y, z۔ یُس رِجِڈ باڈی ہُنٛد سینٹر آف ماس آسہِ، تتھ تہِ آسن پنٕنۍ کوآرڈِنیٹ، تتھ تہِ تھاوو ناو x, y, z۔ مگر مےٚ ووٚنُے ژےٚ دۄنوٕنی کیسن، چاہے ژےٚ ڈِسکریٖٹ پارٹِکل سسٹمس منٛز آسی سینٹر آف ماس کڑُن یا رِجِڈ باڈی منٛز، دۄنوٕنی جاین چھی ژےٚ گۄڈٕنیتھ پوینٹ O select کرُن۔ O کیٛاہ گوٚو بیٹا؟ کوآرڈِنیٹ سسٹمُک آرِجن۔ ژےٚ چھی ریفرنس پوینٹ گۄڈٕ سِلیکٹ کرُن، وِد ریسپیکٹ ٹُو which ژےٚ چھی بیٹا سینٹر آف ماس کڑُن۔ چھا ٹھیٖک؟ اَمہِ پتہٕ اگر ژےٚ ڈِسکریٖٹ پارٹِکل سسٹمس منٛز x، y، z آسہِ ویلیو کڑُن، what is x, y and z? These are the coordinates of center of mass. ژےٚ چھے فارمولا، یُس ہسا x چھُ آسان برابر، اتھ خٲطرٕ چھے ژےٚ formula m1 x1 plus m2 x2 plus dash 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 divide by sum of masses m1 x1, sorry, divided by sum of masses, that is m1 plus m2 plus m3 dash dash. أسۍ ہٮ۪کو نا ڈایریکٹ لیکھِتھ ییٚمہِ بدلہٕ، یہِ گوٚو بیٹا m1 x1، أسۍ چھِ اَمہِ بدلہٕ لیکھان summation of mi xi divided by summation of mi۔ یِہوٚے چھا فارمولا؟ تَلہٕ یِتھَے کٔنۍ بیٹا وَن مےٚ، y centre of mass کَتھ آسہِ برابر؟ یہِ فارمولا کیٛاہ بَنہِ؟ Summation of mi yi divided by summation of mi۔ تَلہٕ ییٚمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو نا m1 y1 plus m2 y2 plus m3 y3 and dash dash divided by m1 plus m2 plus m3 and total mass۔ کیٛاہ ٹھیٖک؟ یِتھَے کٔنۍ اگر ژےٚ z coordinate آسی کَڑُن سینٹر آف ماسُک، formula is summation of mi zi divided by summation of mi۔ چھا ٹھیٖک بیٹا؟ یِم فارمولا چھِ اَسہِ ایپلاے کَرِمَژ، اَتھ پٮ۪ٹھ چھِ اَسہِ ایٚکزرسایز تہِ کٔرمٕژ۔ وۄنۍ وٕچھ سا بیٹا ژٕ، رِجِڈ باڈی منٛز چھِ أسۍ یِمے فارمولاز یوٗز کران، مگر ڈِفرنٹ شیپس منٛز۔ اگر ژےٚ رِجِڈ باڈی منٛز آسہِ نا x centre of masses value کَڑُن، یُس یہِ سمیشن چھُ، اَمہِ سمیشن بدلہٕ چھِ أسۍ لیکھان انٹیگریشن۔ mi بدلہٕ چھِ أسۍ لیکھان dm، xi بدلہٕ چھِ لیکھان x۔ وارٕ تھٲیزِ نظر، mi xi summation بدلہٕ کیٛاہ لیوٗکھ اَسہِ بیٹا؟ انٹیگریشن۔ mi بدلہٕ کیٛاہ لیوٗکھ اَسہِ؟ dm۔ xi بدلہٕ لیوٗکھ x۔ Divide کرو أسۍ بیٹا، یُس ژےٚ بیٹا سمیشن آف mi چھی، اَمہِ بدلہٕ چھِ لیکھان integration of dm، integration of dm۔ وۄنۍ چوٗنٛکہِ یہِ انٹیگریشن آف dm گوٚو ماس، ٹوٹل ماس آف باڈی، گوٚو m گژھِ اَتھ over all divide. m divide کرُن مطلب گوٚو أسۍ ہٮ۪کو یِتھ کٔنۍ لیکھِتھ، 1 divided by m integration of x dm۔ گۄڈٕ لیوٚکھ اَسہِ x، پتہٕ لیوٚکھ dm، اَتھ چھَنہٕ پرابلم کینٛہہ۔ یہِ فارمولا تہِ گٔے بیٹا یِہوٚے۔ انڈرسٹینڈ کر بیٹا۔ وۄنۍ چھُ سوال سر، ییٚتہِ کیٛازِ نیوٗ اَسہِ سمیشن تہٕ ییٚتہِ کیٛازِ چھِ نِوان انٹیگریشن؟ یَتھ تہٕ یَتھ چھَنا بیٹا فرق۔ یَتھ منٛز چھُ آسان الگ الگ پارٹِکل الگ، ییٚتہِ چھُ m1 الگ، m2 الگ، m3 الگ۔ مگر ییٚتہِ چھِنہٕ ژےٚ الگ الگ پارٹِکلز کینٛہہ، ییٚتہِ چھِ باڈی کُنی، مگر باڈی منٛز چھِ أسۍ نِوان ایلمنٹ الگ الگ۔ اَسہِ چھُ اکھ ایلمنٹ سِلیکٹ کوٚرمُت، تَتھ چھُ ماس dm۔ یہِ باڈی آسہِ نا یِتھوٕے ایلمنٹو سۭتۍ بَنیمٕژ، اَتھ منٛز آسن یِتھی یِتھی ایلمنٹ۔ گوٚو پرٛٮ۪تھ کٲنٛسہِ ایلمنٹس آسہِ ماس dm، تَوے چھُ mi بدلہٕ یِوان dm۔ ییٚتہِ اوس mi mass of the individual particle، مگر ییٚتہِ چھُ dm mass of every element۔ پرٛٮ۪تھ کٲنٛسہِ ماسس آسہِ نا بیٹا پنُن x coordinate, تَوے چھِ أسۍ ماسس xi کران ملٹِپلاے۔ مگر ییٚتہِ ییٚلہِ ژےٚ ایلمنٹ چھُے پرٛٮ۪تھ کُنہِ جایہِ سیم ماسُک، صرف آسہِ ویری گژھان تٔمۍ سُنٛد x coordinate, تَوے چھِ أسۍ dm ضرب کران x coordinate, پتہٕ دِمو اَتھ x کارڈِنیٹس أسۍ پنُن لِمٹ، یہِ x coordinate کتہِ پٮ۪ٹھ کوٚت تام آسہِ ویری گژھان۔ بہٕ ہاوٕ نا ایگزامپل وۄنی، ژےٚ تری فِکرِ پانے۔ فی الحال تھاو ژٕ نظر، یۄس فارمولا ییٚتہِ چھےٚ ویلِڈ، سۄے چھےٚ ییٚتہِ تہِ۔ صرف چھِ ییٚتہِ تہِ ہُتہِ فرق، ییٚتہِ چھِ آسان الگ الگ پارٹِکلز دِتھ، ییٚتہِ چھِ آسان کُنی باڈی دِتھ۔ مگر أسۍ چھِ یَتھ کُنی باڈی تہِ کران کٲم، یہِ چھِ أسۍ بریک اپ کران، یہِ چھِ أسۍ بریک کران لۄکٹٮ۪ن لۄکٹٮ۪ن پارٹِکلن ہٕنٛز، پرٛٮ۪تھ کٲنٛسہِ پارٹِکلس چھِ أسۍ ماس تھاوان dm، پتہٕ چھِ أسۍ یِہوٚے فارمولا یوٗز کران۔ وۄنۍ گوٚو یہِ فارمولا یۄس چھِ، یہِ چھِ ییٚتہِ یَتھ شیپس منٛز یِوان۔ تَلہ یِتھَے کٔنۍ بیٹا، یہِ درٛاو x value. تَلہ y یِچ فارمولا، y کَتھ نیرِ برابر؟ 1 بائی m۔ m کَتہِ آو اَصلی؟ اَصلی چھُنا ڈِوایڈ، یہِ چھُنا divide summation of total mass۔ Summation of total mass گوٚو انٹیگریشن آف dm، سُہ گوٚو نا ٹوٹل ماس، سُے گوٚو 1 ڈِوایڈ بائی m۔ سُہ ڈِوایڈ m لیوٚکھ، بدلہٕ لیوٚکھ مےٚ 1 بائی m۔ تَلہ y centre of mass کَتھ نیرِ برابر بیٹا؟ 1 ڈِوایڈِڈ بائی m، شاباش۔ انٹیگریشن آف x dm بدلہٕ کیٛاہ یی بیٹا؟ y dm۔ چھا ٹھیٖک؟ تَلہ z centre of mass کَتھ نیرِ بیٹا برابر؟ 1 divided by m integration of what? z dm۔ چھا ٹھیٖک؟ وۄنۍ گوٚو بیٹا، وٕچھ سا، بہٕ ہاوَے ژےٚ وۄنۍ یِمَن اِکویشنَن ہٕنٛز ایپلِکیشن۔ بہٕ ہاوَے نا وۄنۍ یِم فارمولا کِتھ کٔنۍ چھِ أسۍ یوٗز کران۔ مگر فی الحال تھاو ژٕ، مے بی ژٕ ما وٕچھکھ، ژٕ ما سونٛچکھ یِم فارمولا کَتہِ اَنہِ۔ بیٹا، یِم چھِ یِمَے فارمولاز، یِم ژےٚ لاسٹ کلاسس منٛز چھے نا فارمولا پرمژ x centre of ماسٕچ، y، z چ، یِم چھِ تِمے فارمولا۔ صرف اوس ییٚتہِ سمیشن، ییٚتہِ چھُ انٹیگریشن۔ کیازِ ییٚلہِ اَکٕے باڈی آسہِ، تیٚلہِ چھِ أسۍ انٹیگریشن کران، ییٚلہِ الگ الگ باڈیز آسن نا، تیٚلہِ چھِ أسۍ کران سمیشن۔ چھا ٹھیٖک؟ بیٹا، تھاو سا یہِ یِتھَے کٔنۍ کاپی کٔرِتھ، بہٕ ہاوے ژےٚ ایپلِکیشن وۄنۍ ہُمہِ پارٹٕچ۔ I will tell you کہِ یہِ کِتھ کٔنۍ چھُ وۄنۍ سالو کَرُن۔ چھا ٹھیٖک گوٚبُر؟ کر سا کاپی گوٚبرا یہِ۔ سمجھ چھا یِوان گوٚبرا؟ وۄنۍ کوٚر نہٕ اَسہِ سالو کِہیٖنۍ، بہٕ چھُس تۄہہِ صرف پروسیجر ہاوان کہِ بہٕ کۄس اِکویشن کَرٕ use, which equation I am going to use۔ یہِ کٔرِو بیٹا سۭتۍ سۭتۍ کاپی۔ یہِ چیٖز تھٲیِو تُہۍ لیکھِتھ، یُس مےٚ بورڈس پٮ۪ٹھ تھوٚو لیکھِتھ، you copy this thing۔ بیٹا، تھوڑا تھوڑا آوا سمجھ؟ بہٕ دِمہٕ اکھ ایگزامپل، دِمہٕ بہٕ اَتھ پٮ۪ٹھ، یہِ ترِ تۄہہِ فِکرِ۔ بہٕ ہٮ۪کا ڈایریکٹ یِم فارمولاز یوٗز کٔرِتھ، بہٕ ہٮ۪کا ڈایریکٹ فارمولا لیکھِتھ تہٕ ہٲیِتھ تۄہہِ ایگزامپلز۔ مگر نہ، بیٹر چھُ کہِ ژےٚ گژھی آیڈیا روزُن یہِ فارمولا کِتھ کٔنۍ آیہِ۔ یہِ چھِ یِہوٚے فارمولا، صرف چھِ میتھمیٹِکل فارم، میتھمیٹِکل شیپ چھِ اتھ different. It's the same formula with different mathematical form or different mathematical shape. ٹھیٖک چھا بیٹا؟ ؤنۍ سا گوٚبُر۔ سو، وۄنۍ سا بہٕ ہاوَے ژےٚ یِم فارمولاز، یَتھ پٮ۪ٹھ چھِ ژےٚ ایٚگزرسایز مےٚ ہٲومٕژ، وۄنۍ سا بہٕ ہاوَے ژےٚ یَتھ پٮ۪ٹھ ایٚگزرسایز۔ بہٕ دِمَے ژےٚ اَکھ ایٚگزامپل یَتھ پٮ۪ٹھ، پَتہٕ ہاوَے بہٕ ژےٚ ڈایریکٹ رِزلٹ۔ بہٕ ہاوَے ژےٚ کِتھ کٔنۍ چھِ أسۍ فارمولا کَڑان اَمہِ منٛز، تِم فارمولاز تھاوو أسۍ، تِم رِزلٹس تھاوو أسۍ پَتہٕ یاد۔ چھا ٹھیٖک؟ شاباش۔ Very good. In case اگر کانٛہہ پویِنٹ آسہِ نا لیکھنے روزان، یِم لیکچر چھِ ایویلیبل پتہٕ یوٗٹیوٗبس پٮ۪ٹھ تہِ آسان بیٹا، تو تَمہِ ساتہٕ تِم ویٖڈیوز تہِ ہیٚکِو تُہۍ بیٹا سٔرف کٔرِتھ وٕچھِتھ، یُس چیٖز لیکھنہٕ آسہِ روٗدمُت تَتٮ۪ن کوٚر پاز تہٕ یِم چیٖز کٔرۍ تَمہِ ساتہٕ کاپی۔ چھا ٹھیٖک؟ گوٚو کوٗشِش کر کہِ ییٚتہِ نَسٕے تھوٚو لیکھِتھ سورُے۔ تَمہِ ساتہٕ اگر تُہۍ بیٚیہِ وٕچھِو، تَمہِ سۭتۍ آسہِ تھوڑا رِپیٖٹ گژھان، اَتھ پٮ۪ٹھ چھِ پَتہٕ ایٚگزرسایز کَرٕنۍ۔ ٹھیٖک چھا گوٚبرا؟ وٕچھ سا بیٹا، وٕچھ سا، بہٕ ہاوَے ژےٚ اَکھ ایٚگزامپل، ییٚمہِ سۭتۍ یہِ کانسیپٹ تھوڑا کلیئر گژھِ۔ بیٹا، أسۍ کَرو کٲم، أسۍ نِمو راڈ اَکھ۔ This is a rod. یہِ چھِ راڈ اَکھ۔ وارٕ تھٲیزِ نظر گوٚبُر۔ یہِ چھِ رِجِڈ باڈی۔ یہِ چھِ رِجِڈ باڈی۔ چاہے یہِ سِمیٹرِکل ٲسِن یا ایسِمیٹرِکل ٲسِن۔ اگر ژےٚ یاد آسی، مےٚ چھُے ژےٚ سِمیٹرِکل باڈیٖزن ہُنٛد ووٚنمُت، یِم سِمیٹرِکل باڈیٖز چھِ آسان، تِہُنٛد سینٹر آف ماس چھُ آسان located at their geometrical center۔ مگر کنڈِشن چھِ تِمن گژھِ یوٗنِفارم ماس ڈِسٹربیوٗشن آسٕنۍ۔ چھا ٹھیٖک؟ یتھ منٛز تہِ یُس چیٖز أسۍ پران چھِ نا، یتھ منٛز تہِ چھِ یوٗنِفارم ماس ڈِسٹربیوٗشن۔ یوٗنِفارم ماس ڈِسٹربیوٗشن گوٚو ڈینسٹی گژھِ آسٕنۍ سیم۔ یُس یِم فارمولا چھِ، یِم فارمولا چھِ أسۍ یوٗجولی یوٗز کران ییٚمہِ ساتہٕ یوٗنِفارم ماس ڈِسٹربیوٗشن آسہِ۔ اگر ڈِفرنٹ تہِ آسہِ، یِم ہٮ۪کو تَتٮ۪ن تہِ یوٗز کٔرِتھ۔ مگر فی الحال یِم بہٕ تۄہہِ ایٚگزامپلز ہاوٕ، یِمن منٛز چھِ ماس distribution density same. Same density مطلب گوٚو یِم چھِ اَکے میٹیٖریلٕچ بَنیمٕژ۔ یہِ چھِ بیٹا راڈ اکھ، یَتھ راڈ چھِ length L۔ L is the length of this rod. وارٕ تھٲیزِ نظر۔ L چھِ اَتھ لینگتھ، اینڈ یُس اَتھ ماس چھُ، ماس، total mass, that is m۔ M is mass of rod. Mass of rod چھِ یہِ m، L چھِ لینگتھ۔ چھا ٹھیٖک؟ ژےٚ یی سوال، وَن سا اَتھ کَتٮ۪ن آسہِ centre of mass? We have to find the center of mass of this rod. Find position of center of mass. مگر تَمہِ خٲطرٕ گژھِ نا اَسہِ پویِنٹ دِتھ آسُن، O گژھِ نا دِتھ آسُن with respect to which point. Find position of center of mass with respect to O, with respect to O. تہٕ O چھُے ژےٚ کہِ یہِ پویِنٹ چھُ O، this point is O. ژےٚ چھُے ییٚمہِ راڈِ ہُنٛد سینٹر آف ماس کَڑُن وِد ریسپیکٹ ٹُو O۔ ژےٚ چھُے سوال، ژٕ وَن سا یۄس یہِ راڈ چھےٚ، اَمیُک سینٹر آف ماس کوٗتاہ دوٗر آسہِ O پٮ۪ٹھ؟ کوٗتاہ دوٗر آسہِ O پٮ۪ٹھ؟ آلریڈی چھُے ژےٚ بیٹا ہیٚچھمُت، یۄس سِمیٹرِک باڈی چھِ آسان، یہِ چھِ سِمیٹرِکل باڈی۔ سِمیٹرِکل باڈی ہُنٛد سینٹر آف ماس چھُنا آسان at their center, geometrical center۔ At their center مطلب گوٚو منٛزباگ۔ ییٚمیُک سینٹر آف ماس آسہِ نا منٛزباگ، گوٚو اگر اَتھ ٹوٹل لینگتھ چھِ L، اَمیُک سینٹر آف ماس منٛزباگ آسُن مطلب گوٚو O پٮ۪ٹھ کوٗتاہ دوٗر آسہِ یہِ؟ ییٚتنَس اگر اَمیُک سینٹر آف ماس آسہِ، تَلہ O پٮ۪ٹھ کوٗتاہ دوٗر آسہِ؟ یہِ آسہِ نا L/2۔ گوٚو ژےٚ چھے آلریڈی اَمیُک سینٹر آف ماس پَے۔ You already know that the center of mass of this rod is at a distance of L/2 from point O. مگر یہِ L/2 دِمے بہٕ ژےٚ پرٛوٗو کٔرِتھ میتھمیٹِکلی اَمے کانسیپٹ سۭتۍ، اَمے فارمولا سۭتۍ یۄس ژےٚ مےٚ اوٚتام ہٲوٕے۔ رِجِڈ باڈی خٲطرٕ یۄس فارمولا مےٚ ژےٚ ہٲوٕے، تَمے رِجِڈ باڈی ہٕنٛدِ فارمولا سۭتۍ دِمے بہٕ ژےٚ ثٲبِت کٔرِتھ، یُس ہسا ییٚمیُک سینٹر آف ماس آسہِ، سُہ ہسا آسہِ A پٮ۪ٹھ دوٗر L/2۔ Already چھے ژےٚ پَے، ہے، یہِ ہسا چھےٚ سِمیٹرِکل باڈی، سِمیٹرِکل باڈی ہُنٛد یُس سینٹر آف ماس چھُ آسان، سُہ چھُ آسان منٛزباگ تٔمِس۔ گوٚو ییٚمیُک سینٹر آف ماس آسہِ منٛزباگ، اگر اَتھ ٹوٹل لینگتھ L چھِ، ژےٚ چھُے سوال O پٮ۪ٹھ کوٗتاہ دوٗر آسہِ سینٹر آف ماس؟ O پٮ۪ٹھ اگر یہِ یوٚتام لینگتھ چھِ L، O پٮ۪ٹھ دوٗر آسہِ L/2۔ گوٚو یوٗ آلریڈی نو، یُس ہسا سینٹر آف ماسٕچ پوزِشن چھِ، تَمیُک اگر ایکس کوآرڈِنیٹ آسہِ کَڑُن، ایکس کوآرڈِنیٹ مطلب گوٚو اگر بیٹا یہِ آرِجن چھُ، اگر یہِ آرِجن چھُ، یۄس یہِ ڈایریکشن چھِ، یہِ ایکسیٖز، اَتھ تھاوو ناو أسۍ ایکس، یۄس یہِ ایکسیٖز چھُ ہیوٚر کُن، یَتھ ایکسیٖز تھاوو أسۍ ناو واے۔ گوٚو اگر ییٚمیُک سینٹر آف ماس ییٚتنَس چھُ، اَتھ سینٹر آف ماسَس آسہِ نا پَنُن ایکس کوآرڈِنیٹ تہٕ واے کوآرڈِنیٹ۔ ہے، ٹھیٖک چھا؟ بیٹا، ژےٚ چھے گۄڈَے پَے، یُس ہسا ایکس سینٹر آف ماس چھُ، ایکس سینٹر آف ماس گوٚو نا ییٚتہِ پٮ۪ٹھ یوٚتام کۭژاہ ڈِسٹَنس آسہِ، ایکس ایکسیٖز کِنۍ کوٗتاہ دوٗر چھُ۔ اگر اَتھ ٹوٹل لینگتھ L چھِ، ژےٚ چھے گۄڈَے پَے اَتھ آسہِ L/2۔ مگر یِتھَے کٔنۍ اگر ژےٚ بہٕ وَنَے Y centre of mass کوٗتاہ چھُ، أسۍ چھِ ایزیوٗم کران یۄس یَتھ یہِ تھِکنس چھُ، مۄچر چھُ راڈِ ہُنٛد، یہِ چھِ أسۍ ایزیوٗم کران، یہِ چھُ نیگلیجبل، یہِ چھُ آلموسٹ زیٖرو۔ تیٚلہِ یُس اَمیُک Y centre of mass چھُ، اگر ژےٚ چھے آلریڈی پَے راڈِ ہُنٛد سینٹر آف ماس چھُ سینٹرس پٮ۪ٹھ، مگر یہِ سینٹر چھُنہ لاے کران ایکس ایکسیز پٮ۪ٹھٕے۔ اگر یہِ ایکس ایکسیز پٮ۪ٹھٕے لاے چھُ کران، گوٚو واے کوآرڈِنیٹ آسہِ نہٕ اَتھ زیٖرو، گوٚو اَمیُک واے کوآرڈِنیٹ سینٹر آف ماسُک آسہِ زیٖرو۔ یہِ رِزلٹ چھے ژےٚ آلریڈی پَے، مگر یہِ دِمے بہٕ ژےٚ پرٛوٗ کٔرِتھ۔ I will prove this result using the concept, using the equation. Using the equation. بیٚیہِ تھاو نظر گوٚبُر۔ اَسہِ ٲس راڈ اکھ دِتھ۔ This is a rod. اتھ راڈِ چھِ length L, total length L, ماس چھُس ایم، ٹوٹل ماس ایم۔ اَسہِ چھُ سوال، بیٚیہِ چھُ اورَے دِتھ، یہِ ہسا چھِ یوٗنِفارم ڈینسٹی۔ یوٗنِفارم ڈینسٹی مطلب گوٚو، یہِ چھِ اَکے میٹیٖریَلٕچ بَنیمٕژ، اَتھ چھِ total density constant, mass per unit length. کیٛازِ مےٚ چھُ لاسٹ ٹایم، لاسٹ کلاسن منٛز تہِ بیٹا ووٚنمُت، ڈینسٹی گوٚو نہٕ صرف ماس باے والیوٗمٕے یوت، ڈینسٹی گوٚو ماس باے لینٛگتھ تہِ، ماس باے ایریا تہِ، ماس باے والیوٗم تہِ۔ راڈِ منٛز چھُ امپارٹنٹ پیرامیٹر لینٛگتھ، گوٚو ییٚتِچ یۄس ڈینسٹی چھِ، سۄ گٔے ماس باے لینٛگتھ۔ گوٚو ییٚمِچ ماس باے لینٛگتھ یۄس چھےٚ، سۄ چھےٚ کانسٹنٹ۔ اَمیُک مطلب گوٚو، اگر ژٕ یَتھ 50 حصہٕ کرکھ برابر، 50 ؤنی پیٖسن آسی ژےٚ اِکول ماس۔ چھا ٹھیٖک؟ شاباش۔ اَمہِ پتہٕ اَسہِ چھُ سوال، وَن سا، پوینٹ او کوٚر اَسہِ سِلیکٹ کہِ ییٚتٮ۪ن أکِس اَندَس پٮ۪ٹھ کوٚر اَسہِ پوینٹ او سِلیکٹ۔ اَسہِ چھُ سوال، وَن سا، ییٚمہِ راڈِ ہُنٛد سینٹر آف ماس کوٗتاہ دوٗر آسہِ اَمہِ او پٮ۪ٹھ؟ آلریڈی چھِ اَسہِ پتہ کہِ سِمیٹرِکل باڈی ہُنٛد سینٹر آف ماس چھُ آسان سینٹرس پٮ۪ٹھ، گوٚو او پٮ۪ٹھ آسہِ سُہ دوٗر L/2۔ مگر وۄنۍ ییٚلہِ أسۍ سینٹر آف ماس چھِنہ کڑان، اگر یہِ او تھوٚو، یہِ چھُ آرِجن، اَسہِ ترٛوو اکھ ایکسیز یپٲرۍ، اَتھ تھوٚو ناو ایکس، بیٛاکھ ایکسیز یپٲرۍ، یَتھ تھوٚو ناو واے۔ اَمیُک سینٹر آف ماس چھُ منٛزباگ، گوٚو أمِس سینٹر آف ماسٕکۍ کوآرڈِنیٹ یِم آسن، تِم، تَتھ تھوٚو اَسہِ ناو ایکس تہٕ واے۔ پتہٕ تھوٚو مےٚ بۄنہٕ کَنہِ لیکھِتھ، مےٚ تھوٚو رِزلٹ گۄڈَے لیکھِتھ۔ ایکس مطلب گوٚو ییٚتہِ یہِ سینٹر آف ماس کوٗتاہ دوٗر چھُ یپٲرۍ، یپٲرۍ چھُ یوٗتاہ دوٗر، that is L/2، تَوَے تھوٚو مےٚ لیکھِتھ ایکس سینٹر آف ماس چھُ L/2۔ مگر چوٗنٛکہِ یہِ راڈ چھِ لاے کران ایکس ایکسیز پٮ۪ٹھٕے، یُس سینٹر آف ماس آسہِ نا، سُہ تہِ چھُ تیٚلہِ ایکس ایکسیز پٮ۪ٹھٕے۔ گوٚو واے کوآرڈِنیٹ چھُ سینٹر آف ماسُک زیٖرو۔ أسۍ چھِ ایزیوٗم کران اَتھ چھِ یۄس تھِکنس چھِ نیگلیجبل چھِ۔ گوٚو واے کوآرڈِنیٹ چھُ تیٚلہِ یِوان زیٖرو، کیٛازِ یُس تہِ پوینٹ ایکس ایکسیز پٮ۪ٹھ آسہِ، تَمیُک واے کوآرڈِنیٹ چھُ آسان زیٖرو۔ یہِ آنسر کڑنہٕ خٲطرٕ چھُ اَسہِ بیٹا فارمولا یوٗز کرُن۔ مےٚ چھُ ژےٚ وٕنی ہوومُت۔ اصلی چھُ بیٹا، اگر ایکس سینٹر آف ماس آسہِ کڑُن، اتھ خٲطرٕ چھُ formula 1 divided by m integration of x dm۔ ہے، یِہوٚے چھےٚ فارمولا۔ اَمے فارمولا سۭتۍ دِمے بہٕ ژےٚ یہِ رِزلٹ کٔڑِتھ۔ یِہوٚے فارمولا کرو أسۍ use and we will find the result. بوٗزتھا بیٹا؟ یہِ فارمولا یوٗز کرنہٕ خٲطرٕ چھُے نا ژےٚ گۄڈٕنیتھ سِلیکٹ کرُن ایلمنٹ۔ کیازِ؟ یہِ چھُ بڑٕ امپارٹنٹ۔ یتھ فارمولاہس منٛز چھُ dm۔ What is dm? dm is the mass of an element. یۄس ژےٚ رِجِڈ باڈی چھے، اتھ رِجِڈ باڈی منٛز چھُے ژےٚ سِلیکٹ کرُن ایلمنٹ۔ یہِ گژھِ یاد تھاوُن، یِم فارمولاز یوٗز کرنہٕ خٲطرٕ چھُ یُس پروسیجر اپلاے ژےٚ کرُن چھُے، تتھ منٛز چھُ گۄڈٕنیُک پوینٹ کہِ ژےٚ چھُے أکِس رِجِڈ باڈی منٛز سِلیکٹ کرُن ایلمنٹ۔ گۄڈٕنیتھ چھُے ژےٚ سِلیکٹ کرُن او، چوٗنٛکہِ سُہ چھُ گۄڈے سِلیکٹ کٔرِتھ۔ اَمہِ پتہٕ کر ژٕ سِلیکٹ ایلمنٹ اکھ۔ ژٕ ہٮ۪ککھ سُہ کُنہِ تہِ جایہِ نِتھ۔ Let us suppose اکھ ایلمنٹ کرو أسۍ سِلیکٹ، سُہ نیوٗ اَسہِ ییٚکیٛاہ ییٚتٮ۪ن۔ یہِ نیوٗ اَسہِ ایلمنٹ اکھ۔ اتھ ایلمنٹس یُس ماس چھُ، یہِ چھُ سمال ایلمنٹ، اتھ تھاوو أسۍ ماس dm۔ ہے چھا ٹھیٖک؟ یۄس یہِ راڈ چھےٚ، یہِ آسہِ نا یِتھوٕے لۄکٹیو لۄکٹیو ایلمنٹن ہٕنٛز بنیمٕژ، اتھ منٛز آسن نا یِتھی ایلمنٹ واریاہ۔ ژٕ وَن مےٚ بیٹا، یہِ ایلمنٹ یُس چھُ ایکس، ایکس گوٚو اَمہِ ایلمنٹُک کوآرڈِنیٹ۔ dm کوٚرُتھ ژےٚ سِلیکٹ، ایلمنٹ کوٚرُتھ ژےٚ سِلیکٹ، یہِ ہٮ۪کَکھ کُنہِ تہِ جایہِ سِلیکٹ کٔرِتھ، ییٚتنَس، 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 وۄنۍ نیوٗ مےٚ ییٚتٮ۪ن۔ دوٚیِم چیٖز وٕچھ ژٕ اَمیُک ایکس کوآرڈِنیٹ۔ ایکس کوآرڈِنیٹ مطلب گوٚو، ژٕ وٕچھ آرِجن پٮ۪ٹھ کوٗتاہ دوٗر چھُ یہِ ایکس ڈایریکشنس منٛز۔ بیٹا، ییٚتہِ پٮ۪ٹھ یوٚتَتھ تامَتھ یۄس یہِ ڈِسٹنس چھِ، اَتھ تھاو بہٕ ناو ایکس۔ یِہوٚے گوٚو اَمیُک ایکس کوآرڈِنیٹ۔ چھا ٹھیٖک؟ یِہوٚے ایکس کوآرڈِنیٹ چھُنا بناوان ویریبل۔ وٕچھ سا کِتھ کٔنۍ۔ اگر یہِ ایلمنٹ ژٕ کرکھ نا سِلیکٹ ییٚتٮ۪ن، یہِ ایکس یی اَمہِ کھۄتہٕ زیادٕ۔ اگر یہِ ایلمنٹ کرکھ نا ژٕ ییٚتنَس سِلیکٹ، تَلہ ایکسَس کیٛاہ یی ہا ویلیو؟ زیٖرو۔ بیٹا، یہِ ایلمنٹ کتٮ۪ن کتٮ۪ن ہٮ۪ککھ ژٕ سِلیکٹ کٔرِتھ؟ کُنہِ تہِ جایہِ۔ زیادٕ کھۄتہٕ زیادٕ نزدیٖک ہٮ۪کو یہِ ییٚتٮ۪ن سِلیکٹ کٔرِتھ۔ تَلہ اگر یہِ ایلمنٹ یہِ ییٚتنَس گۄڈَے کرون سِلیکٹ، یہِ ییٚتنَس، تَلہ ایکسَس کیٛاہ یی تیٚلہِ ویلیو؟ زیٖرو۔ ایکس گٔے نا distance, x coordinate from the origin. اگر یہِ أتھی آسہِ آرِجنسٕے، ایکسَس کیٛاہ یی ویلیو؟ زیٖرو۔ یہِ ایلمنٹ ہٮ۪کون زیادٕ کھۄتہٕ زیادٕ أسۍ سِلیکٹ کٔرِتھ یہِ ییٚتنَس اَندَس پٮ۪ٹھ۔ اگر یہِ اَندَس پٮ۪ٹھ سِلیکٹ کرون، تیٚلہِ کیٛاہ یی ژےٚ ایکسَس ویلیو اَتنَس؟ ییٚتہِ پٮ۪ٹھ یوٚت تام گوٚو نا بیٹا ایل۔ اَمیُک مطلب گوٚو، یُس ژےٚ ایکسُک ویریبل چھِ، یُس ژےٚ ایکس چھُ، اَمیُک یِم کوآرڈِنیٹ چھِ، اَتھ یُس ژےٚ لِمِٹ چھِ، that is from 0 to L. That is from 0 to L. کیٛازِ یِہوٚے ایکس گژھِ نا ویری۔ کیٛازِ یوٗتاہ ژٕ یَتھ منٛز ایلمنٹس ڈِفرنٹ جایہِ نِکھ، پرٛٮ۪تھ کٲنٛسہِ آسہِ ماس سیم، مگر پرٛٮ۪تھ کٲنٛسہِ آسہِ ایکس کوآرڈِنیٹ ڈِفرنٹ۔ کٲنٛسہِ آسہِ ایکس کوآرڈِنیٹ ییٚتٮ۪ن، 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 ییٚتٮ۪ن۔ کم کھۄتہٕ کم یی ایکس کوآرڈِنیٹس ویلیو زیٖرو، زیادٕ کھۄتہٕ زیادٕ یی ایکس کوآرڈِنیٹس ویلیو ایل۔ بیٹا، یہِ چھِ اصلی ایپلیکیشن انٹیگریشنٕچ۔ انٹیگریشن چھِ ییٚتھۍ لگان اصلی ضوٚرتھ فزکسس منٛز۔ چھا ٹھیٖک بیٹا؟ سو یہِ فارمولا لیٚچھ مےٚ، ایکس سینٹر آف ماس چھُ ویلیو کَڑُن، 1 by m x dm. What is dm? dm is the mass of element which you have chosen. And what is x? x is the coordinate of this element, x coordinate of this element. وٕچھ سا، اَمہِ پَتہٕ کیٛاہ کَرو بیٹا؟ وٕنکیٚن ہٮ۪کو نہٕ یَتھ منٛز أسۍ ایکسَس لِمِٹ دِتھ کینٛہہ۔ لِمِٹ چھِ آسان دِتھ یہِ ڈِفرنشلَس۔ ییٚتہِ چھُ dm، گوٚو ژےٚ چھِ لِمِٹ دِنۍ ماسَس۔ اگر یہِ dx آسہِ ہا، تیٚلہِ ہٮ۪کہٕ ہَکھ ژٕ لِمِٹ دِتھ ایکسَس۔ سو أسۍ کَرو کٲم بیٹا، یُس یہِ ایلِمنٹ چھُنا، اَتھ آسہِ نا پَنٕنۍ تھِکنیس کینٛہہ۔ اَتھ آسہِ پَنٕنۍ تھِکنیس، let us suppose اَتھ تھاوو أسۍ تھِکنیس dx۔ مطلب مۄچر سایز آسہِ نا اَتھ کینٛہہ، اَتھ آسہِ نا پَنٕنۍ لینگتھ۔ ژےٚ کوٚرُتھ لۄکُٹ ایلِمنٹ اکھ سِلیکٹ، اَتھ لۄکٹِس ایلِمنٹس کۭژاہ لینگتھ نِیَتھ ژےٚ؟ dx۔ ماس کوٗتاہ چھُ؟ dm۔ Total rod یۄس چھِ، تَتھ کۭژاہ لینگتھ؟ L۔ ہے چھا نا؟ ٹوٹل ماس کوٗتاہ؟ m۔ مگر مےٚ وَن ژٕ بیٹا، ژےٚ چھے پَیی، since density is constant, since density is constant, یہِ ڈینسٹی چھِ کانسٹنٹ۔ یہِ کیٛازِ چھِ ڈینسٹی کانسٹنٹ؟ کیٛازِ یہِ چھِنا یوٗنِفارم ماس ڈسٹربیوٗشن۔ اگر ڈینسٹی کانسٹنٹ چھِ، گوٚو اگر ژٕ total mass by total length کرکھ، تتہِ نیرِ نا سُے آنسر یُس small mass by small length نیرِ۔ یہِ گژھِ یاد تھاوُن، ییٚمہِ ساتہٕ ڈینسٹی آسہِ نا کانسٹنٹ، ٹوٹل باے ٹوٹل تہِ چھُ نیران تی، سمال باے سمال تہِ چھُ نیران تی، ریشو چھُ روزان سیم۔ ڈینسٹی is constant, اَمیُک مطلب گوٚو mass divided by length, mass divided by length یُس چھُ، سُہ روزِ ژےٚ کانسٹنٹ۔ یِہوٚے گٔے density constant. Mass divided by length, اَمیُک مطلب گوٚو اگر ژٕ ماس زیادٕ نِکھ، لینگتھ تہِ نِکھ زیادٕ، سُے ریشو نیرِ۔ اگر ژٕ ماس سمال نِکھ، لینگتھ نِکھ سمال، تَتہِ تہِ نیرِ آنسر سُے۔ You understand? تَلہ بیٹا، ماس باے لینگتھ اگر کانسٹنٹ آسہِ، تَلہ ٹوٹل راڈِ خٲطرٕ کرو یہِ فارمولا یوٗز، سٲرسٕے راڈِ خٲطرٕ۔ سٲرسٕے راڈِ کوٗتاہ ماس؟ m، گوٚو بہٕ لیکھٕ m divide سٲرسٕے راڈِ کۭژاہ لینگتھ؟ L۔ چھا ٹھیٖک؟ یہِ آسہِ نا برابر بیٹا؟ تَلہ یہِ ماس باے لینگتھ کر ژٕ یہِ کہِ ییٚمِس ایلمنٹس خٲطرٕ یوٗز، أمۍ سٕنٛز ڈینسٹی کڑ۔ تَلہ اَتھ ایلمنٹس کۭژاہ ڈینسٹی آسہِ؟ اَمہِ ایلمنٹٕچ ڈینسٹی گوٚو نا، اَتھ کوٗتاہ چھُ ماس تہٕ اَتھ کۭژاہ چھےٚ لینگتھ؟ سُہ گوٚو نا بیٹا dm، dm گوٚو mass of element divide by dx گٔے نا لینگتھ آف ایلمنٹ۔ یوٗتاہ ژےٚ سٲرسٕے راڈِ ڈینسٹی چھے، تیٖژٕے آسہِ نا ایلمنٹس، کیٛازِ ڈینسٹی چھےٚ نا کانسٹنٹ۔ ہے، سمجھ چھا یِوان؟ گوٚو ماس باے لینگتھ اگر کانسٹنٹ چھُ، اَمیُک مطلب گوٚو اگر سٲرٕے راڈ نِمو، تَتھ تہِ آسہِ سۄے ڈینسٹی، اگر لۄکُٹ ایلمنٹ نِمو، تَتھ تہِ آسہِ سۄے ڈینسٹی۔ سٲرسٕے راڈِ خٲطرٕ ڈینسٹی اگر ژےٚ کَڑٕنۍ آسہِ، سُہ گوٚو ٹوٹل باے ٹوٹل۔ اگر ایلمنٹس خٲطرٕ آسہِ ڈینسٹی کَڑُن، سُہ گوٚو small by small. So m by L, total mass by total length is dm by dx. چلو بیٹا، مےٚ وَن ییٚتہِ کَڑ ژٕ ییٚکیٛاہ یَتھ dm کَڑ ویلیو۔ یِہوٚے dm یُک ویلیو کَرو نا یَتھ اِکویشن منٛز substitute. Therefore dm will be equal to، بیٹا، یہِ m by L گوٚو یِتھَے کٔنۍ، m divide by L گوٚو یِتھَے کٔنۍ، یہِ dx گژھٮ۪س نا ضرب، یہِ dx گژھٮ۪س ضرب۔ ہے بیٹا، سمجھ چھا یِوان؟ You understand this thing? ہاں گوٚبُر، یہِ چھُ بالکل سِمپل۔ یہِ چھُس بہٕ ہاوان تۄہہِ کِتھ کٔنۍ، یہِ رِزلٹ چھے ژےٚ آلریڈی پَے، رِزلٹ چھُ بیٹا L by 2۔ وٕچھ سا کِتھ کٔنۍ کَرو أسۍ یہِ رِزلٹ ڈِرایو۔ اَمہِ پَتہٕ لیکھٕ بہٕ بیٹا، دیرفور کر سا formula use, x center of mass will be equal to 1 by m گوٚو بیٹا یِتھَے کٔنۍ، چھا ٹھیٖک؟ انٹیگریشن x تھاو سا بیٹا ییٚتنَسٕے، dm چھُے ژےٚ ویلیو کوٚڑمُت ییٚکیٛاہ، dm کیٛاہ کوٚڑُتھ ژےٚ ویلیو بیٹا؟ m divided by L into dx۔ ہے درٛاو نا یِہوٚے ویلیو، dm بدلہٕ لیوٚکھ مےٚ m by L into dx۔ ٹھیٖک چھا بیٹا؟ وۄنۍ ہٮ۪ککھ ژٕ بیٹا لِمِٹ دِتھ dx۔ تَلہ dx کیٛاہ لِمِٹ؟ dx یُک لِمِٹ یا x یُک لِمِٹ کیٛاہ بیٹا؟ x کیٛاہ مِنِمم ویلیو؟ x کیٛاہ ہیٚکہِ مِنِمم ویلیو ٲسِتھ؟ 0۔ زیادٕ کھۄتہٕ زیادٕ کیٛاہ ہیٚکِس ویلیو ٲسِتھ؟ L۔ تَلہ لِمِٹُک مطلب کیٛاہ گوٚو؟ لِمِٹُک مطلب گوٚو اگر ژٕ dm نِکھ ییٚتنَس، تَمہِ ساتہٕ کیٛاہ آسہِ x value? 0۔ اَمہِ کھۄتہٕ کم ما ہیٚکہِ اَتھ ویلیو یِتھٕے؟ زیادٕ کھۄتہٕ زیادٕ ہیٚککھ ژٕ dm نِتھ ییٚتٮ۪ن، تَمہِ ساتہٕ کیٛاہ یِیَس ویلیو بیٹا؟ L۔ تَلہ بیٹا مےٚ وَن یِتھ کٔنۍ، اگر یہِ آرِجن آسہِ ہا نا تھوٚمُت سینٹرس، یہِ آرِجن، یہِ O زن آسہِ ہا ییٚتٮ۪ن، تَلہ تیٚلہِ کیٛاہ یی ہا x value? اگر یہِ اوس O، ییٚتہِ پٮ۪ٹھ یوٚت تام ٲس ڈِسٹنس L by 2، ییٚتہِ پٮ۪ٹھ یوٚت تام تہِ آسہِ ہا نا ڈِسٹنس L by 2، مگر اگر دٔچھِنۍ کِنۍ گوٚو L by 2، کھووُرۍ کِنۍ گوٚو نا ماینس L by 2، گوٚو یُس ژٕ ایلمنٹ سِلیکٹ کرہکھ، ایلمنٹٕکۍ لِمِٹ کیٛاہ یِہن؟ ایلمنٹ ہٮ۪کہکھ نا ژٕ ییٚتہِ پٮ۪ٹھ یوٚتَتھ تام کینٛہہ تہِ نِتھ۔ یہِ اوس ماینس L by 2، یہِ اوس L by 2۔ گوٚو تَمہِ ساتہٕ یُس ژےٚ لِمِٹ یی ہے x، سُہ اوس minus L by 2 to plus L by 2۔ وٕنکیٚن کیٛازِ چھُے ژےٚ لِمِٹ یِوان یَتھ بیٹا، یَتھ x 0 to L؟ کیٛازِ ژٕ ہٮ۪کَکھ ییٚتنَس نِتھ ایلمنٹ زیادٕ کھۄتہٕ زیادٕ نِتھ ییٚتٮ۪ن۔ اگر ییٚتٮ۪ن نِکھ، ژےٚ چھُے وٕچھُن آرِجن پٮ۪ٹھ کوٗتاہ دوٗر، آرِجن پٮ۪ٹھ دوٗر چھُ ژےٚ 0۔ اگر ییٚتٮ۪ن نِمو، تیٚلہِ چھُ آرِجن پٮ۪ٹھ دوٗر L۔ گوٚو تَوَے لیکھو أسۍ لِمِٹ ییٚتنَس وٕنکیٚن فرام 0 ٹُو L۔ مگر بہٕ چھُسے ژےٚ وَنان، اگر یہِ آرِجن منٛز باگ آسہِ ہا، ٹوٹل لینگتھ ٲس بیٹا L، یہِ گٔیو نٮ۪صٕف L، یہِ گٔیو نٮ۪صٕف L، ییٚتہِ پٮ۪ٹھ یوٚتام گٔیو L by 2، ییٚتہِ پٮ۪ٹھ یوٚتام گٔیو ماینس L by 2، تَمہِ ساتہٕ یی ژےٚ لِمِٹ minus L by 2 to plus L by 2۔ یہِ گژھِ یاد تھاوُن۔ وۄنۍ چھے نہٕ ژےٚ یہِ پروسیجر، ژٕ مہ ہیٚچھ صرف یہِ اکھ ایگزامپل کینٛہہ، ژٕ ہیٚچھ جنرل پروسیجر، پتہٕ ہٮ۪ککھ ژٕ کانٛہہ تہِ ایگزامپل سالو کٔرِتھ۔ چھا ٹھیٖک؟ اَمہِ پتہٕ ییٚلہِ وۄنۍ چھِ یہِ اِکویشن کرٕنۍ سالو، بیٹا، یہِ m ییٚلہِ نٮ۪بر نیرِ، یہِ گژھِ یَتھ m سۭتۍ کینسل۔ چھا ٹھیٖک؟ تَلہ بیٹا، یہِ کرو أسۍ سالو، یہِ اِکویشن کرو سالو بیٹا أسۍ۔ بیٹا، یہِ کوٚرا کاپی؟ مثال یہِ کہِ ییٚتنَسن کرٕ بہٕ سالو یہِ۔ ییٚتنَسن کرٕ بہٕ بیٹا سالو۔ تھٲیزیو نظر گوٚبُر۔ So I will solve this thing. اوٚتتھ تام کٔرِو تُہۍ سۭتۍ سۭتۍ گوٚبرا کاپی۔ یہِ چھُ کرُن سۭتۍ سۭتۍ copy. Now I will write this thing کہِ x center of mass, therefore x center of mass is equal to، یہِ کیٛاہ چھُ بیٹا؟ m گوٚو کینسل، تَلہ یَتھ منٛز وَن مےٚ کانسٹنٹ کُس کُس چھُ؟ x ما چھُ کانسٹنٹ، یہِ چھُ ویریبل۔ ماس گوٚو یَتھ سۭتۍ کینسل بیٹا، ٹوٹل لینگتھ چھَنا کانسٹنٹ، گوٚو لینگتھ نیرِ نٮ۪بر، گوٚو 1 بائی L نیری ژےٚ نٮ۪بر۔ انٹیگریشن کَتھ گژھِ أنٛدرٕ؟ x، بیٚیہِ کیٛاہ ہُرو؟ dx۔ So x dx، limit کَتہِ پٮ۪ٹھ بیٹا؟ From 0 to L۔ ہے چھا ٹھیٖک؟ تَلہ انٹیگریشن کر بیٹا، اَتھ تَگی ژےٚ انٹیگریشن کَرٕنۍ۔ You must be able to solve this thing. اَمِچ انٹیگریشن کر سا بیٹا۔ تَلہ x dx کیٛاہ انٹیگریشن؟ x square by 2۔ شاباش۔ So x center of mass will be equal to 1 by L گوٚو أتھی۔ x dx گٔے نا بیٹا integration x square divided by 2۔ Limit کَتہِ پٮ۪ٹھ کوٚت تام؟ 0 to L۔ ہے ٹھیٖک چھا بیٹا؟ So x center of mass will be equal to 1 by L گوٚو یِتھَے کٔنۍ۔ شاباش۔ گۄڈٕ گوٚو نا x گوٚو نا گۄڈٕ اپر لِمٹ دیُن، پتہٕ گوٚو x دیُن لوور لِمٹ۔ x چھُ دیُن گۄڈٕ اپر لِمٹ، گوٚو L square by 2 بنہِ۔ پتہٕ چھُس دیُن لوور لِمٹ، x ییٚلہِ لوور لِمٹ دِمو سُہ گوٚو 0۔ کیٛازِ لوور لِمٹ چھُنا 0۔ سو یُس یہِ آنسر درٛاو بیٹا x centre of mass, سُہ گوٚو 1 بائی L گوٚو یِتھَے کٔنۍ، بیٚیہِ روٗدُے ژےٚ بریکٹس منٛز L square by 2۔ ہے ٹھیٖک چھا؟ یہِ اکھ L تہٕ اکھ L گوٚو نا کینسل، گوٚو x centre of masses درٛاوٕے نا ژےٚ بیٹا ویلیو L by 2۔ تَلہ ژٕ وٕچھ بیٹا، یہِ چھُنا یِہوٚے آنسر یُس ژےٚ گۄڈَے اوسُے پرٛڈِکٹ کوٚرمُت؟ ہے درٛاوا بیٹا آنسر سیم؟ بیٹا سمجھ چھا یِوان؟ So what is x coordinate of center of mass? That is L by 2. ژےٚ وٕچھ تہٕ یہِ فارمولا کِتھ کٔنۍ چھِ أسۍ بیٹا یوٗز کران، اصلی چھُس بہٕ ژےٚ ییٚمہِ فارمولا ہٕنٛز ایپلِکیشن ہاوان۔ ہے بیٹا سمجھ چھا یِوان؟ You understood this? یہِ چھُ سۭتۍ سۭتۍ کاپی کرُن، یہِ چھُ بیٹا سۭتۍ سۭتۍ کاپی کرُن۔ کٔرِو سا کاپی بیٹا یہِ، کٔرِو سا گوٚبُر کاپی یہِ۔ ژٕ وٕچھ، آنسر درٛاو پانے L by 2۔ وۄنۍ چھے نہٕ ژےٚ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ یہِ یوٗز کرٕنۍ یہِ فارمولا کینٛہہ۔ بہٕ تھاوے ژےٚ وۄنۍ ڈایریکٹ رِزلٹ ؤنِتھ، بہٕ دِمے ژےٚ ڈایریکٹ رِزلٹس۔ کر سا بیٹا کاپی۔ شاباش۔ It's very important. بیٹا سمجھ آوا؟ گوٚبُر سمجھ چھا یِوان؟ یہِ چھُ تھوڑا میتھمیٹِکلی کمپلِکیٹڈ پہمتھ، بامبرُن چھُنہٕ کینٛہہ۔ ایٚگزرسایز ییٚلہِ أسۍ اَتھ پٮ۪ٹھ کرو، یہِ ترِ پانے فِکرِ۔ ٹھیٖک چھا بیٹا؟ یہِ چھِ میکسِمم ٹیٖچٲرٕس سِکِپٕے کران، تِم چھِ ڈایریکٹ ہاوان آنسٲرٕس اَتھ پٮ۪ٹھ، مگر I don't skip the concept. You know that thing, ہاں؟ کوٚرتھو بیٹا کاپی؟ شاباش۔ ژٕ وٕچھ، یہِ فارمولا کٔر اَسہِ یوٗز، اَتہِ درٛاوُے ژےٚ سُے result, x center of mass is L by 2۔ چھا ٹھیٖک بیٹا؟ تَلہٕ اگر ژےٚ یِتھَے کٔنۍ y centre of mass آسی کَڑُن، y center of mass, y center of mass اگر کَڑُن آسہِ بیٹا، کینٛہہ اتھ فارمولاہس پٮ۪ٹھ کرٕ بہٕ کینٛہہ پرابلمز تۄہہِ سالو گروپس منٛز آز، ہاں۔ بیٹا، اگر y centre of mass آسہِ کڑُن، y centre of ماسٕچ فارمولا کیٛاہ بنہِ؟ 1 by m integration of y dm۔ ہے بنہِ نا؟ گوٚو یُس ژےٚ ایلمنٹ سِلیکٹ کرُن چھی، dm گوٚو نا ییٚکیٛاہ یہِ ایلمنٹ، y کیٛاہ گوٚو؟ y گوٚو نا اَمیُک کوآرڈِنیٹ۔ تَلہ مےٚ وَن یَتھ کیٛاہ y coordinate یِوان؟ یُس یہِ ایلمنٹ چھُنا کوٚرمُت سِلیکٹ، x coordinate اوس اَسہِ x نیوٗمُت اَسہِ، تَلہ اَتھ کیٛاہ یی y coordinate? بیٹا، یہِ ایلمنٹ چھُنا، یُس یہِ راڈ چھِ، یہِ چھُنا لاے کران x axis پٮ۪ٹھٕے، اَتھ کیٛاہ آسہِ y coordinate? 0۔ گوٚو y یَس ییٚلہِ ژٕ ویلیو 0 دِکھ، سو یہِ بَنی ژےٚ 1 ڈِوایڈ باے m into 0 dm۔ ییٚلہِ 0 dm کرو، مےٚ کیٛازِ دیُت 0 ویلیو؟ کیٛازِ یَتھ ایلمنٹُک کوآرڈِنیٹ اوس x x، مگر y coordinate چھُنا 0، تَوَے چھُ y، y is y coordinate۔ ییٚلہِ ژٕ اَتھ آنسر دِکھ، ییٚلہِ ژٕ اَتھ سبسٹیوٹ کَرَکھ ویلیو 0، اَتھ نیرِ آنسر 0۔ تَوَے درٛاوُے ژےٚ بیٹا y coordinate ییٚتہِ 0۔ یِتھَے کٔنۍ اگر ژےٚ z coordinate تہِ آسی کَڑُن، z coordinate تہِ آسی کَڑُن بیٹا، z center of mass, z center of mass گوٚو بیٹا 1 باے m What? Integration of z dm۔ مگر یتھ ایلیمنٹس چھُنا زڈ کوآرڈینیٹ تہِ 0، تو اتھ کیٛاہ نیرِ بیٹا آنسر؟ 0۔ چھا ٹھیٖک؟ گوٚو اگر ژٕ سینٹر آف ماسٕکۍ کوآرڈینیٹ وٕچھکھ وۄنۍ، سینٹر آف ماسٕکۍ کوآرڈینیٹ ایکس، سینٹر آف ماسٕکۍ کوآرڈینیٹ کیٛاہ ٲسۍ أسۍ تھوٚمُت؟ X, Y, Z. ایکسس کیٛاہ درٛاو ویلیو؟ L/2۔ وایس کیٛاہ درٛاو ویلیو؟ 0۔ زڈس تہِ کیٛاہ درٛاو ویلیو؟ 0۔ سو یِم چھِ ژےٚ بیٹا سینٹر آف ماسٕکۍ کوآرڈینیٹ۔ یہِ گوٚو ایکس، یہِ گوٚو واے، یہِ گوٚو Z. These are the coordinates of center of mass. These are the coordinates of center of mass. ہے، ٹھیٖک چھا بیٹا؟ سمجھ چھا یِوان کِتھ کٔنۍ چھِ یہِ فارمولا یوٗز کرٕنۍ؟ شاباش۔ وٕچھ سا بیٹا، بہٕ کرٕ ربٕے۔ یہِ چھُ بڑٕ اِمپاٹنٹ چیٖز، گوٚبُر، یہِ تھاوکھ ژٕ یاد وۄنۍ۔ وۄنۍ چھُے نہٕ ژےٚ یہِ پرٛٮ۪تھ کُنہِ جایہِ یوٗز کرُن کینٛہہ۔ بہٕ دِمے ژےٚ ڈِفرنٹ ایگزامپلز ییٚتنَس، تِہُنٛد سینٹر آف ماس دِمے بہٕ ژےٚ ڈایریکٹ یورٕے۔ ژٕ تھاوکھ سُہ سینٹر آف ماس یاد، کس کتٮ۪ن چھُ آسان۔ مگر سوال چھُ، یہِ کتہِ انہٕ بہٕ؟ سپوز بہٕ زن دِمے ژےٚ ویلیو، راڈ چھُ آسان سینٹر آف ماس L/2 پٮ۪ٹھ۔ یہِ L/2 کتہِ اوٚن مےٚ؟ یہِ چھُ اَسہِ اصلی آسان یِموٕے فارمولاہو سۭتۍ ڈِرایو کوٚرمُت، پرٛوٗ کوٚرمُت۔ چھا ٹھیٖک؟ شاباش۔ بیٹا، تُہۍ لیکھِو، you underline, underline center of mass of different bodies with different shapes. Center of mass of different bodies with different shapes. Center of mass of different bodies with different shapes. کٔرِو سا انڈرلاین بیٹا۔ Center of mass of different bodies with different shapes. Center of mass of different bodies with different shapes. کوٚرا گوٚبُر انڈرلاین؟ شاباش۔ وٕچھ سا بیٹا، بہٕ دِمہٕ کینٛہہ ایگزامپلز تۄہہِ۔ راڈ وٕچھِتھ ژےٚ گۄڈٕنیتھٕے، ہاں؟ Number 1 is rod. بیٹا، یہِ ژےٚ مےٚ کانسیپٹ ہووُے نا، یُس ژےٚ مےٚ فارمولاز ہاے نا، x center of mass, y, z in terms of integration, تِمے فارمولا یوٗز کٔرِتھ دِمے بہٕ ژےٚ رِزلٹ۔ بہٕ تھاوے ژےٚ رِزلٹ ؤنِتھ کَتھ کیٛاہ آنسر چھِ نیران، ییٚلہِ أسۍ یِم فارمولاز یوٗز چھِ کران۔ ژےٚ چھِی نہٕ وۄنۍ فارمولا ایپلاے کرٕنۍ پرٛٮ۪تھ کُنہِ جایہِ کینٛہہ، کانسیپٹ تھوٚوُتھ نا ژےٚ ہیٚچھِتھ، وۄنۍ تھاو ژٕ رِزلٹ یاد۔ اگر راڈ آسہِ بیٹا، یہِ چھِ راڈ، یہِ چھِ راڈ، صرف تھاوے بہٕ ژےٚ آرِجن ہٲوِتھ، کیٛازِ سینٹر آف ماس کتہِ پٮ۪ٹھ چھُ کڑُن، یہِ گژھِ نا پتہ آسُن۔ یتھ راڈ چھُ ماس m، اتھ چھِ لینگتھ l، یہِ گژھِ دِتھ آسُن۔ The mass of this rod is m and length is l. یہِ گوٚو آرِجن، یہِ گوٚو O۔ امیُک سینٹر آف ماس، بیٹا، یُس أمۍ سُنٛد سینٹر آف ماس چھُ، سُہ آسہِ ییٚتٮ۪ن، سُہ چھُ منٛز باغ آسان centre of mass. And you know the center of mass is at a distance of L/2. This is number 1. یہِ تھٲیِو یِتھَے کٔنۍ تُہۍ کاپی کٔرِتھ گوٚبُر۔ Copy this thing. Center of mass of this rod, that is at a distance of L/2. At a distance of L/2. کتہِ پٮ۪ٹھ؟ O پٮ۪ٹھ۔ O چھُ یہِ کیٛاہ ییٚتٮ۪ن۔ بہٕ یِم تہِ فارمولاز لیکھٕ، تِم آسن ویلِڈ فرام O۔ یہِ L/2 کتہِ چھُ آمُت؟ یہِ چھُ مےٚ پرٛوٗ کوٚرمُت۔ یِتھ کٔنۍ مےٚ اوٚتام ایگزامپل ہٲو، یہِ چھُ پرٛوٗ کوٚرمُت بیٹا اَسہِ۔ چھا ٹھیٖک؟ Number 1۔ Number 2، rectangular lamina، lamina یا پلیٹ۔ اگر ریکٹینگولر پلیٹ آسہِ، امیُک سینٹر آف ماس آسہِ اَسہِ کڑُن، ریکٹینگولر پلیٹُک۔ وٕچھ سا گوٚبرا، بہٕ بناو ریکٹینگل ییٚتٮ۪ن۔ یہِ چھُ ریکٹینگل، چھا ٹھیٖک؟ یہِ چھُ ریکٹینگولر پلیٹ۔ اتھ چھِ لینگتھ L، breadth چھِ اتھ b۔ Length L and breadth is b۔ گوٚو ایریا چھُ اتھ L into b۔ یہِ دِتھ، b is the breadth۔ سوال چھُ، امیُک سینٹر آف ماس کتٮ۪ن آسہِ؟ آلریڈی چھے ژےٚ پاے سُہ آسہِ منٛز باغ، مگر وٕنکیٚن چھُنہٕ منٛز باغ وَنُن، تَمیُک کوآرڈِنیٹ چھِ کَڑٕنۍ۔ اگر یہِ چھُ آرِجن، یہِ مانو أسۍ، یہِ چھُ O۔ اگر یہِ O چھُ بیٹا، تیٚلہِ چھے ژےٚ پاے یُس امیُک سینٹر آف ماس چھُ، سُہ آسہِ ییٚتٮ۪ن۔ چھا ٹھیٖک؟ امیُک سینٹر آف ماسس تھاو بہٕ کوآرڈِنیٹ x, y۔ تَلہٕ اتھ ایکسس کیٛاہ آسہِ ویلیو؟ اگر یہِ آرجن چھُ، یہِ ایکسیٖز گٔے ایکس ایکسیٖز، یہِ ایکسیٖز گٔے واے ایکسیٖز۔ تَلہ وَن، ایکسس کیٛاہ آسہِ ویلیو بیٹا؟ ایکس، سینٹر آف ماس، وَن ایکسس کیٛاہ آسہِ ویلیو؟ شاباش، answer me, what will be the value of x? اَمیُک سینٹر آف ماس آسہِ ماس باکس۔ وَن سا ایکسس کیٛاہ آسہِ بیٹا ویلیو؟ رِپلاے، شاباش۔ What will be the value of x and y? شاباش۔ L by 2, very good. X value گوٚو، اگر یہِ ماس باکس چھُ یہِ پوینٹ، اگر یہِ پوینٹ ماس باکس چھُ، ایکس گوٚو ایکس ایکسیٖز کِنۍ کوٗتاہ دوٗر آسہِ، واے گوٚو واے ایکسیٖز کِنۍ کوٗتاہ دوٗر آسہِ۔ ایکس ایکسیٖز کِنۍ آسہِ نا یہِ دوٗر L by 2۔ ییٚتہِ پٮ۪ٹھ یوٚتام اگر لینگتھ ایل چھےٚ، نٮ۪صٕف گوٚو نا ییٚتہِ پٮ۪ٹھ یوٚتام، گوٚو یہِ پوینٹ آسی ژےٚ، یہِ سینٹر آف ماسُک ایکس کوآرڈِنیٹ آسہِ برابر L by 2۔ Y centre of mass اگر ژےٚ آسی کَڑُن، ہیوٚر کُن کوٗتاہ چھُے کھسُن؟ ہیوٚر کُن یۄس ڈِسٹنس چھِ، that is B, تو واے سینٹر آف ماس آسہِ نا بی بائی 2۔ اے بیٹا، سمجھ چھا یِوان؟ شاباش۔ ژٕ وٕچھ، یہِ رِزلٹ چھُکھ ژٕ ڈایریکٹ وَنان، مگر یہِ رِزلٹ ہٮ۪کَکھ ژٕ ڈِرایو کٔرِتھ یوٗزِنٛگ the same formula. یہِ چھِ سِمیٹرِکل فِگر، سِمیٹرِکل فِگرِ چھُکھ ژٕ ڈایریکٹ ہٮ۪کان گیس کٔرِتھ، اَتھ حظ گوٚو ایل بائی 2، اَتھ حظ گوٚو بی بائی 2۔ مگر اگر نہٕ یہِ سِمیٹرِکل آسہِ ہا، یہِ زَن آسہِ ہا نان سِمیٹرِکل باڈی، تیٚلہِ تہِ ہٮ۪کَکھ ژٕ ویلیو کٔڑِتھ، تیٚلہِ چھے ژےٚ فارمولا یوٗز کَرُن۔ اگر ژٕ ہُہ فارمولا یوٗز کَرَکھ یُس مےٚ راڈ خٲطرٕ ایپلاے کٔر نا، تَتہِ تہِ نیری ژےٚ یِہوٚے ویلیو ایل بائی 2 تہٕ بی بائی 2۔ ایکسَس نیرِ الگ، تیٚلہِ کِتھ کٔنۍ چھِ اَسہِ یوٗز کَرٕنۍ فارمولا؟ ایکس سینٹر آف ماسٕچ فارمولا کیٛاہ چھِ؟ 1 by m integration of x dm۔ ییٚلہِ ژٕ یہِ اِکویشن سالو کَرَکھ، اَتہِ نیرِ یہِ آنسر۔ وایَس خٲطرٕ کیٛاہ چھِ فارمولا یوٗز کَرُن؟ 1 by m y dm، تَتہِ نیری ژےٚ یہِ آنسر۔ بیٹا، فِکرِ چھا تران؟ تَوَے چھُس بہٕ ژےٚ بیٹا وَنان، مےٚ ہووُے ژےٚ أکِس ایگزامپل منٛز یہِ کِتھ کٔنۍ چھُ ایپلاے کَرُن۔ ضروٗری چھُنہٕ ژٕ کَر پرٛٮ۪تھ کُنہِ منٛز ایپلاے، نہ۔ ژٕ تھاو وۄنۍ یاد یِم رِزلٹس، یِم رِزلٹ چھِ مگر نیران اَمے فارمولا منٛز۔ یہِ چھُے ژےٚ یاد تھاوُن، یِم رِزلٹس یِم چھِ، یِم چھِ اَمے فارمولا منٛز ڈِرایو گژھان۔ So this is a rectangular plate. چھا ٹھیٖک؟ وٕچھ سا وۄنۍ۔ Number next. یِم چھِ یاد تھاوٕنۍ، یِم شیپس تھٲیزیو بنٲیِتھ۔ نمبر 3، وۄنۍ زن آسہِ سرکیولر رِنگ یا رِنگ بدلہٕ آسہِ سرکیولر پلیٹ، سرکیولر پلیٹ یا پلیٹ بدلہٕ آسہِ سفیر اور سفیر۔ سفیر۔ سرکیولر رِنگ ٲسِن، سرکیولر پلیٹ ٲسِن یا سفیر ٲسِن۔ رِنگ، یہِ گٔے رِنگ بیٹا۔ This is a ring. صرف گژھی ژےٚ دِتھ آسُن اکھ چیٖز، سۄ گٔے ریڈیس۔ یتھ چھُ سینٹر یہِ، ریڈیس چھس آر۔ چھا ٹھیٖک؟ پلیٹ گوٚو یِتھ کٔنۍ۔ This is a plate, circular plate. یِم چھِ سِمیٹرِکل باڈیٖز۔ یہِ چھُ سینٹر اکھ، اتھ چھِ ریڈیس آر۔ بیٛاکھ گوٚو سفیر۔ یہِ چھُ سینٹر اکھ، اتھ چھِ ریڈیس آر۔ ژےٚ چھُ یِہُنٛد سینٹر آف ماس کڑُن، مگر وِد ریسپیکٹ ٹُو او۔ او تھوٚو مےٚ یِہنٛدِس سینٹرس پٮ۪ٹھ، او تھوٚو مےٚ یِہنٛدِس سینٹرس پٮ۪ٹھ۔ تَلہ یِمن ترٛٮ۪نوٕنی ہُنٛد سینٹر آف ماس آسہِ نا او سٕے نِش۔ او گوٚو سینٹر، کیٛازِ یِم چھِ سفیرِکل، یِم چھِ سرکیولر، یِم چھِ سِمیٹرِکل۔ سِمیٹرِکل باڈی ہُنٛد سینٹر آف ماس چھُنہٕ آسان سینٹرسٕے پٮ۪ٹھ۔ یپٲرۍ چھُے ژےٚ آرِجن تہِ تھوٚومُت سینٹرسٕے پٮ۪ٹھ۔ گوٚو یِمن ترٛٮ۪نوٕنی باڈیٖزن منٛز یُس ایکس سینٹر آف ماس آسہِ، سُہ آسہِ 0، واے سینٹر آف ماس آسہِ، سُہ آسہِ 0، زڈ سینٹر آف ماس آسہِ، سُہ آسہِ 0۔ اَمیُک مطلب گوٚو 0 0 0، مطلب گوٚو ییٚتنَس یِہُنٛد سینٹر چھُ، تٔتی چھُ یِہُنٛد سینٹر آف ماس۔ یہِ ہٮ۪کَکھ ژٕ، یِم آنسٲرٕس ہٮ۪کَکھ ژٕ کٔڑِتھ یوٗزِنٛگ the formula also. چھا ٹھیٖک؟ آلدو یِم چھِ سِمپٕل چیٖز، مگر توتہِ تھٲیِو لیکھِتھ۔ ییٚلہِ تۄہہِ یِم چیٖز تَگَن، اَدٕ تَگَن تۄہہِ ایسِمیٹرِک۔ شاباش۔ ہے، ٹھیٖک چھا بیٹا؟ وٕچھ سا نیکسٹ۔ وٕچھ سا، یِم نی مےٚ فُل سرکلز۔ وۄنۍ زن آسہِ ہاف۔ وۄنۍ زن آسہِ ہاف۔ وۄنۍ زن آسہِ سیمی سرکیولر پلیٹ یا سیمی سرکیولر رِنگ یا ہیمی سفیر۔ تیٚلہِ کتٮ۪ن آسہِ سینٹر آف ماس؟ وٕچھ سا گوٚبُر، اگر یِہُنٛد نٮ۪صٕف نٮ۪صٕف نِمو، ییٚمہِ ساتہٕ یِم فُل چھِ آسان، تَمہِ ساتہٕ چھِ یِم سِمیٹرِکل۔ مگر اگر یِم فُل بدلہٕ آسان نا ہاف، سپوز بہٕ نِمہٕ سیمی circular ring, semi circular ring. وٕچھ سا، بہٕ بَناو ڈایگرام۔ یہِ چھِ سیمی سرکیولر رِنٛگ یِتھ کٔنۍ۔ This is a semi circular ring. یہِ چھُنہٕ پلیٹ کینٛہہ، یہِ چھُ سیمی سرکیولر رِنٛگ۔ چھا ٹھیٖک؟ یہِ چھُ سینٹر اَمیُک۔ This is semi circular ring. اکھ چیٖز آسی ژےٚ دِتھ، سۄ گٔے ریڈیس۔ ریڈیس چھِ یَتھ آر۔ ژےٚ چھُے سوال، وَن سا اَمیُک سینٹر آف ماس کَتٮ۪ن آسہِ؟ آرِجن تھاوو أسۍ یِہوٚے او۔ سیمی سرکیولر رِنٛگ ہُنٛد سینٹر آف ماس وَن سا کَتٮ۪ن آسہِ؟ بیٹا، وٕنکیٚنَس ما آسہِ سُہ سینٹرس پٮ۪ٹھ؟ سیمی سرکیولر رِنٛگ ہُنٛد سینٹر آف ماس ما آسہِ سینٹرس پٮ۪ٹھ؟ اگر یہِ فُل رِنٛگ آسہِ ہا، تیٚلہِ آسہِ ہا سینٹر آف ماس سینٹرس پٮ۪ٹھ۔ اَمیُک سینٹر آف ماس آسہِ نا تھوڑا ہیوٚر پہم، اَمیُک سینٹر آف ماس آسہِ ییٚکیٛاہ ییٚتٮ۪ن۔ ییٚتنَس آسی ژےٚ سی ایم۔ سینٹر آف ماس آسہِ ییٚتٮ۪ن۔ شاباش۔ تَلہ مےٚ وَن، ایکس سینٹر آف ماسس کیٛاہ آسہِ ویلیو تہٕ واے سینٹر آف ماسس کیٛاہ آسہِ ویلیو؟ یَتھ آنسر کڑنہٕ خٲطرٕ چھِ أسۍ ہُم تِمے اِکویشنز یوٗز کران۔ بہٕ دِمے ژےٚ ڈایریکٹ رِزلٹ لیکھِتھ، مگر ژٕ بامبرِ، ژٕ تھٲیزِ رِزلٹ یاد، ژٕ بامبرِ زِ نہٕ کینٛہہ یہِ رِزلٹ کَتہِ آو۔ یہِ چھُ اَسہِ اَمے فارمولا سۭتۍ کران ڈِرایو۔ بیٹا، یُس سیمی سرکیولر رِنٛگ ہُنٛد ژےٚ واے سینٹر آف ماس چھُے آسان، ایکس سینٹر آف ماس گوٚو زیٖرو۔ کیٛازِ اگر یہِ آرِجن چھُ، آرِجن مطلب گوٚو یہِ ڈایریکشن گٔے ایکس ایکسیز، یہِ گٔے ایکس، ہیوٚر کُن گٔے واے ایکسیز، یہِ گٔے واے ایکسیز، یہِ چھُ آرِجن۔ اَمیُک سینٹر آف ماس یُس چھُ، سُہ چھُ کہِ یَتھ واے ایکسیز پٮ۪ٹھ کران لاے، سُہ آسہِ کہِ ییٚتٮ۪ن سینٹر پٮ۪ٹھ اگر ژٕ ڈایریکٹ لاین ترٛاوَکھ ہیوٚر کُن، أتھۍ لاینہِ پٮ۪ٹھ چھُ سینٹر آف ماس آسان، مگر ییٚتنَس نہٕ کینٛہہ کہِ ییٚتٮ۪ن۔ واے ایکسیز پٮ۪ٹھ اگر سینٹر آف ماس لاے چھُ کران، گوٚو ایکس کوآرڈینیٹ آسہِ نا زیٖرو، کیٛازِ یُس تہِ پوینٹ واے ایکسیز پٮ۪ٹھ آسہِ، تَتھ چھُ آسان ایکس کوآرڈینیٹ زیٖرو، تَوَے لیوٚکھ مےٚ زیٖرو۔ وۄنۍ چھُے ژےٚ صرف وٕچھُن ییٚتہِ پٮ۪ٹھ یوٚت تام کۭژاہ ڈِسٹَنس آسہِ۔ اَمہِ خٲطرٕ چھےٚ نا ژےٚ ریڈیس دِتھ آر۔ بیٹا، ییٚتہِ پٮ۪ٹھ یوٚت تام یُس ریڈیس چھِ، یہِ چھِ آسان برابر 2R divide by پاے۔ یہِ چھُ بَڑٕ اِمپاٹنٹ پوینٹ۔ یہِ تھٲیزِ یاد، یہِ کہِ سینٹر پٮ۪ٹھ اگر ہیوٚر کھسکھ نا، کوٗتاہ ہیوٚر چھُے ژےٚ کھسُن؟ 2R by pi. What is R? Radius. اگر یَتھ ریڈیس آسہِ نا 4 سینٹی میٖٹر، گوٚو ژےٚ چھُے لیکھُن 2 into 4 centimetre divide by pi. پاے کیٛاہ گوٚو؟ 3.14۔ اَتہِ زَن نیرِ آنسر 1.2۔ گوٚو ژےٚ چھُے ییٚمہِ آرجن پٮ۪ٹھ، ییٚمہِ سینٹر پٮ۪ٹھ ہیوٚر کھسُن 1.2 سینٹی میٖٹر، تٔتی آسی سینٹر آف ماس۔ وۄنۍ دَپکھ ژٕ، سر، یہِ فارمولا کَتہِ اَنہِ اَسہِ؟ بیٹا، یہِ فارمولا اَنہِ نا ہُمے، یہِ ڈِرایو چھُنا یہِ ہُمے منٛز کران۔ کُس؟ واے سینٹر آف ماس چھُنا بیٹا آسان integration 1 by m integration of y dm۔ ییٚمے فارمولا منٛز چھُنا یہِ رِزلٹ نیران۔ تَوَے دوٚپُے مےٚ بیٹا، ژٕ تھاو یِم رِزلٹس وۄنۍ ڈایریکٹ یاد۔ اینٹرنسس منٛز چھُ یہِ ڈایریکٹ سوال یِوان، یہِ چھُ ڈایریکٹ نیٖٹُک کوسچن۔ وَن سا، سیمی سرکیولر رِنٛگس کَتٮ۪ن چھُ سینٹر آف ماس آسان؟ اگر آرِجن، یُس أمِس سیمی سرکیولر رِنٛگ ہُنٛد سینٹر چھُ، اگر سُے کَرون ٹرٛیٖٹ آرِجن، یہِ گٔے ایکس ایکسیز، یہِ گٔے واے ایکسیز۔ گوٚو ژےٚ چھُے صرف یاد تھاوُن، یُس اَمیُک سینٹر آف ماس آسہِ، سُہ چھُ ییٚمہِ پٮ۪ٹھ ہیوٚر آسان کوٗتاہ دوٗر، ییٚمہِ سینٹر پٮ۪ٹھ ہیوٚر آسان کوٗتاہ دوٗر، 2R by پاے۔ وۄنۍ اگر ژےٚ یہِ تھٲوٕتھ ایکس ایکسیز، یہِ تھٲوٕتھ واے ایکسیز، تَوَے لیوٚکھُتھ ژےٚ ایکس ایکسیزس یی تیٚلہِ سینٹر آف ماسُک کوآرڈینیٹ زیٖرو، کیٛازِ سُہ چھُنا واے ایکسیز پٮ۪ٹھ یِوان۔ واے ایکسیزس یُس ژےٚ واے سینٹر آف ماس یی، یَتھ سینٹر آف ماسس اگر کوآرڈینیٹ تھاوو نا ایکس کاما واے، ایکسس چھُ ویلیو زیٖرو، وایس چھُنا ویلیو ییٚتہِ پٮ۪ٹھ یوٚت تام کۭژاہ ڈِسٹَنس آسان؟ 2R by pi. 2R by pi. بیٹا، سمجھ چھا یِوان؟ یاد روزن یِم فارمولاز، بہٕ ہاوٕ بیٚیہِ۔ اَسہِ چھَنہٕ یِم ڈِرایو کَرٕنۍ، یِم چھَنہٕ ڈِرایو کَرٕنۍ کینٛہہ بیٹا، یہِ چھُ یاد تھاوُن وۄنۍ ڈایریکٹ۔ کیٛازِ مےٚ ہٲو نا ڈِرایو، ہٲو مےٚ أکِس کٔرِتھ۔ گوٚو رِنٛگہِ ہُنٛد centre of mass, semi circular رِنٛگہِ ہُنٛد سینٹر آف ماس چھُ آسان کوٗتاہ دوٗر؟ At a distance of 2R by pi. What is R? R is the radius. Radius گژھی دِتھ آسٕنۍ، اَدٕ ہٮ۪کَکھ ژٕ وٕچھِتھ أمۍ سُنٛد سینٹر آف ماس کَتٮ۪ن آسہِ۔ اَدٕ ہٮ۪کَکھ ژٕ وٕچھِتھ بیٹا أمۍ سُنٛد سینٹر آف ماس کَتٮ۪ن آسہِ۔ چھا ٹھیٖک؟ Number next. وۄنۍ زَن آسہِ ژےٚ سیمی سرکیولر پلیٹ۔ نمبر 4، وۄنۍ زَن آسہِ نہٕ یہِ رِنٛگ، یہِ زَن آسہِ سیمی سرکیولر پلیٹ۔ پلیٹ وَنتَس یا ڈِسک وَنتَس، سۄ چھِ ہِشی کَتھا۔ سیمی سرکیولر ڈِسک مطلب یہِ زَن آسہِ یِتھ کٔنۍ، اَمیُک سینٹر آف ماس، یہِ چھِ یِتھ کٔنۍ پلیٹ، سیمی سرکیولر پلیٹ۔ ہاں، اوٚتام ٲس یہِ رِنٛگ، وٕنکیٚن چھِ یہِ ڈِسک۔ یہِ چھِ ڈِسک یا یہِ چھُ پلیٹ۔ یہِ چھُے ژےٚ بیٹا پلیٹ، یہِ چھُ سیمی، اگر یہِ فُل سرکل آسہِ نا سرکیولر پلیٹ، تیٚلہِ چھِ ژےٚ پاے سینٹر آف ماس چھُ آسان سینٹرس پٮ۪ٹھ۔ یہِ گوٚو ییٚمیُک سینٹر، او چھُ یِہوٚے۔ وِد ریسپیکٹ ٹُو او چھُے نا ژےٚ سینٹر آف ماس کَڑُن۔ ریڈیَس یۄس چھِ، ریڈیَس، let us suppose اَتھ تھاوو أسۍ ریڈیَسَس ناو R۔ Radius چھِ یَتھ R۔ Centre of mass وَن سا کَتٮ۪ن آسہِ؟ ییٚمیُک سینٹر آف ماس تہِ آسہِ نہٕ سینٹرس پٮ۪ٹھ۔ اگر یہِ ڈسٹنس تھاوو أسۍ یَپٲرۍ، یہِ حظ گٔے X axis, یَپٲرۍ تھاوو Y axis. ییٚمیُک سینٹر آف ماس تہِ چھُ آسان ییٚکیٛاہ ییٚتٮ۪ن۔ سُہ چھُ آسان Y directions منٛز۔ ییٚتنَسَن آسہِ یہِ سینٹر آف ماس۔ وۄنۍ چھُے ژےٚ صرف وٕچھُن ییٚتہِ پٮ۪ٹھ یوٚت تام کۭژاہ ڈسٹنس آسہِ۔ تَلہ اَتھ تہِ کیٛاہ آسہِ X coordinate؟ X coordinate کیٛاہ آسہِ اَتھ بیٹا؟ X coordinate آسہِ نا یَتھ سینٹر آف ماسَس اگر ژےٚ X تہٕ Y یَس ویلیو آسی کَڑُن، مطلب ییٚتہِ پٮ۪ٹھ یوٚت تام کۭژاہ X، یہِ چھُنا Y axis پٮ۪ٹھ، گوٚو X coordinate آسہِ نا 0، گوٚو X centre of mass آسہِ اَتھ 0۔ یا آسٮ۪س نا، X center of mass will be 0. What will be Y center of mass? بہٕ تھاوَے بیٹا فارمولا لیکھِتھ بیٹا direct. Y center of mass will be 4R divided by 3 pi. وارٕ تھٲیزِ یاد یہِ فارمولا گوٚبُر۔ اَمیُک مطلب گوٚو سینٹر پٮ۪ٹھ چھُے ژےٚ کوٗتاہ ہیوٚر کھسُن؟ 4R by 3 pi، تٔتی آسہِ اَمیُک سینٹر آف ماس۔ کتہِ حظ اوٚن یہِ رِزلٹ؟ یہِ حظ چھُ ڈِرایو کران أسۍ کمہِ فارمولا پٮ۪ٹھ؟ یُس مےٚ گۄڈٕنیتھ رِزلٹ چھُ۔ اصلی ہیوٚو نا مےٚ تَوَے، دیُت نہٕ مےٚ زیادٕ سٹرٛٮ۪س، أسۍ کِتھ کٔنٮ۪تھ چھِ اصلی ڈِرایو کران۔ ڈِرایو کٔرِتھ چھُ رِزلٹ نیران، یہِ ژٕ تھاو وۄنۍ ڈایریکٹ یاد۔ یِتھ کٔنۍ ژےٚ رِنٛگہِ ہُنٛد سینٹر آف ماس چھُ آسان 2R by pi، رِنٛگہِ ہُنٛد سیمی سرکیولر پلیٹُک سینٹر آف ماس چھُ آسان ییٚمہِ سینٹر پٮ۪ٹھ، اَمہِ رِنٛگہِ ہُنٛد یا اَمہِ پلیٹ کِس سینٹر پٮ۪ٹھ ہیوٚر کوٗتاہ؟ أتھۍ لاینہِ پٮ۪ٹھ، مگر ہاں، أتھۍ لاینہِ پٮ۪ٹھ بیٹا، ییٚتنَس نہٕ کینٛہہ، ییٚتنَس نہٕ کینٛہہ، ییٚتنَس نہٕ کینٛہہ، ڈایریکٹ۔ یہِ چھُ سۄ لاین یۄس اَتھ پلیٹس برابر زٕ حصہٕ کرِ۔ أتھۍ لاینہِ پٮ۪ٹھ چھُے ژےٚ سینٹر پٮ۪ٹھ ہیوٚر کوٗتاہ کھسُن؟ That is 4R by 3 pi. وۄنۍ زَن آسی ژےٚ سوال ییٚتہِ پٮ۪ٹھ، یہِ آرِجن آسہِ ہا، یہِ زَن آسہِ ہا یہِ آرِجن ییٚکیٛاہ ییٚتنَس، تیٚلہِ زَن آسی ژےٚ سوال، وَن سا سینٹر آف ماس کَتٮ۪ن؟ تیٚلہِ چھُے نہٕ ژےٚ ییٚکیٛاہ یَتھ ڈسٹنسس ویلیو کَڑُن۔ وٕچھ سا بیٹا، ٹوٹل ڈسٹنس ییٚتہِ پٮ۪ٹھ یوٚت تام گٔے نا ٹوٹل ڈسٹنس R، ییٚتہِ پٮ۪ٹھ یوٚت تام کۭژاہ ڈسٹنس چھِ؟ That is 4R by 3 pi. گوٚو اگر ٹوٹل ڈسٹنس گٔے R، ژےٚ چھِ ییٚکیٛاہ ییٖژہن ڈسٹنس، یہِ زَن آسہِ ہا نہٕ آرِجن ییٚتنَس کینٛہہ، یہِ زَن آسہِ ہا ییٚتٮ۪ن، تیٚلہِ اوسُے ژےٚ سینٹر آف ماس وٕچھُن ییٚتہِ پٮ۪ٹھ کوٗتاہ دوٗر چھُ، تیٚلہِ اوس نا سُہ بٔنۍ کِنۍ۔ گوٚو ٹوٹل ڈسٹنس یۄس چھِ ییٚتہِ پٮ۪ٹھ یوٚت تام، سۄ چھِ R۔ ییٖژہن ڈسٹنس کَتھ چھِ برابر؟ 4R by 3 pi۔ گوٚو R یَس کَرہَکھ ژٕ ماینس 4R by 3 pi، تَتہِ نیری ژےٚ ییٚتہِ پٮ۪ٹھ یوٚت تام کوٗتاہ ڈسٹنس آسہِ۔ ہے بیٹا، سمجھ چھا یِوان؟ تُہۍ چھا کاپی کران یہِ سۭتۍ سۭتۍ؟ You understand this thing بیٹا؟ او سمجھ چھا یِوان؟ کاپی چھُو کران گوٚبُر؟ یہِ چھُ بَڑٕ اِمپاٹنٹ، ویری اِمپاٹنٹ۔ یِتھَے کٔنۍ یہِ گوٚو بیٹا سیمی سرکیولر پلیٹ۔ وۄنۍ زَن آسہِ ہیمی سفیئر، وۄنۍ زَن آسہِ ہیمی سفیئر، مگر سفیئرس چھِ زٕ ٹایپ، اکھ چھُ آسان ہالو، بیٛاکھ چھُ آسان سالِڈ۔ ہالو تہٕ سالِڈ۔ اکھ گوٚو ہالو سفیئر، فُٹ بال یۄس أنٛدرٕ خٲلی آسہِ، تَتھ چھِ أسۍ وَنان ہالو۔ بیٛاکھ گٔے سالِڈ، یَتھ أنٛدرٕ تہِ میٹیٖریل بٔرِتھ آسہِ۔ أسۍ نِمو ہیمی سفیئر نِمو، ہیمی سفیئر، ہیمی سفیریکل شل۔ نمبر نیکسٹ، ؤنِو بیٹا ہیمی سفیئر، ہیمی سفیئر۔ بریکٹس منٛز تھاوس لیکھِتھ شل۔ شلُک مطلب گوٚو ہالو، یُس أنٛدرٕ ہالو آسہِ۔ مطلب یہِ کہِ یِتھ کٔنۍ۔ یہِ چھُ ہیمی سفیئر آسان بیٹا یِتھ کٔنۍ۔ یہِ گوٚو ہیمی سفیئر۔ یا سمجھ آیا بیٹا؟ This is a hemispherical shell. اگر یہِ فُل سفیئر آسہِ، سفیئرس وٕچھِو ژےٚ، سفیئرس چھُ سینٹر آف ماس آسان سینٹرس پٮ۪ٹھ، سُہ چھُنا سِمیٹرِکل، مگر یہِ چھُنہٕ سِمیٹرِکل کینٛہہ۔ ییٚمیُک سینٹر آف ماس کتٮ۪ن آسہِ کڑُن؟ یہِ گوٚو سینٹر، یہِ گوٚو اَمیُک سینٹر۔ اگر یہِ فُل سفیئر آسہِ ہا، یہِ گوٚو سینٹر، یہِ گوٚو ژےٚ origin. With respect to this origin چھُے ژےٚ کڑُن سینٹر آف ماس۔ یۄس اَمِچ ریڈیس چھِ، اَتھ سفیئرس آسہِ نا پنٕنۍ ریڈیس، تَتھ تھاوو ناو R۔ تَلہ مےٚ وَن، ییٚمیُک سینٹر آف ماس کتٮ۪ن آسہِ بیٹا؟ یہِ چھُ ہیمی سفیئر، اَمیُک سینٹر آف ماس تہِ چھُے ژےٚ یِتھَے کٔنۍ کَڑُن گوٚبُر۔ ژٕ کَرَکھ کٲم، یِتھ کٔنۍ، اگر یہِ ڈایریکشن گٔے X، یہِ ڈایریکشن گٔے ژےٚ Y، یہِ ڈایریکشن گٔے Y، اَمیُک سینٹر آف ماس تہِ آسہِ یہِ کہِ ییٚتٮ۪ن۔ وۄنۍ چھُ سوال کوٗتاہ دوٗر، X coordinate کیٛاہ آسہِ اَتھ سینٹر آف ماسَس تہٕ Y coordinate کیٛاہ لیکھٕ؟ بہٕ لیکھٕ X center of mass, Y center of mass. تَلہ مےٚ وَن، X centre of mass آسہِ نا بیٹا اَتھ تہِ 0؟ ہے آسہِ نا، X centre of mass آسہِ اَتھ تہِ 0۔ تَلہ Y centre of mass کَتھ آسہِ بیٹا؟ أمِس سفیرِکل شیلَس، یہِ گژھِ یاد تھاوُن، اَتھ چھُ برابر آسان نٮ۪صفَس پٮ۪ٹھ، that is R by 2۔ یہِ چھُ بَڑٕ اِمپاٹنٹ پویِنٹ۔ اگر یہِ أنٛدرٕ چھِ نا خٲلی، شل چھِ، ہالو چھِ، ییٚتہِ پٮ۪ٹھ یوٚتَتھ تامَتھ چھِ ڈِسٹَنٕس R by 2۔ اَمیُک سینٹر آف ماس چھِ یہِ کہِ ییٚتنَسَن یِوان، ییٚتہِ پٮ۪ٹھ یوٚت تام سینٹر پٮ۪ٹھ چھِ یہِ کہِ یوٚتَتھ تام ڈِسٹنس R/2۔ گوٚو اَتہِ نَسَن چھِ اَمیُک centre of mass, Y centre of mass چھِ آسان ییٚتی۔ یہِ چھُ ییٚمیُک سینٹر آف ماس۔ گوٚو یہِ چھُنہٕ یَتَن یِوان، اگر یہِ فُل سفیر آسہِ ہا تیٚلہِ ہا منٛز باگ۔ یہِ چھُ یَتھ یِوان منٛز باگ۔ ہُمِس سفیرَس برابر منٛز باگ یِوان۔ ییٚتہِ پٮ۪ٹھ یوٚت تام چھِ ڈِسٹنس R/2۔ یاد روزِ بیٹا، یہِ چھُ کاپی کَرُن۔ شاباش۔ وۄنۍ زَن آسہِ ہا یہِ سالِڈ ہیمِسفیر، یہِ اوس ہیمِسفیرِکل شل، وۄنۍ زَن آسہِ یہِ سالِڈ، یہِ زَن آسہِ سالِڈ ہیمِسفیر۔ سالِڈ چھا بیٹا فِکرِ تران؟ سالِڈ سفیرُک نٮ۪صٕف، سالِڈ سفیرُک نٮ۪صٕف۔ نمبر نیکسٹ، سالِڈ ہیمِسفیر۔ اگر یہِ سالِڈ ہیمِسفیر آسہِ، یِہوٚے ڈایگرام یی یِتھَے کٔنۍ۔ یہِ چھُے ژےٚ سالِڈ ہیمِسفیر۔ یہِ چھُنہٕ أنٛدرٕ خٲلی کینٛہہ، یہِ چھُ بنٛد۔ یہِ چھُ سالِڈ ہیمِسفیر۔ یہِ کیٛاہ چھُ سالِڈ ہیمِسفیر؟ یہِ چھُے سینٹر اَمیُک O، radius چھے اَتھ تہِ R، اَتھ تہِ چھے ریڈیس R۔ تَلہ اَمیُک، یہِ گٔے X axis، یہِ گٔے Y axis، اَمیُک سینٹر آف ماس چھُ آسان کہِ بۄنٕے پہمتھ، یہِ گوٚو CM۔ تَلہ X centre of mass کیٛاہ یی بیٹا اَتھ؟ 0۔ ہے یہِ نا ڈایگرام بَناو بیٹا سۭتۍ سۭتۍ۔ X centre of mass یی 0، مگر یُس Y centre of mass چھُ یِوان اَمیُک، یہِ تھٲیزِ فارمولا یاد، سُہ چھُ آسان 3R divided by 8۔ یِم چھِ یاد تھاونہِ یِم فارمولاز۔ کَتہِ حظ اَنٮ۪تھ؟ یِم حظ چھِ ڈِرایو گژھان کَمہِ پٮ۪ٹھ؟ یہِ مےٚ گۄڈٕنیتھ ہوو۔ سٲری رِزَلٹ چھِ گژھان ڈِرایو تَمے پٮ۪ٹھ۔ وۄنۍ چھِنہٕ سٲری رِزَلٹ ڈِرایو کَرنٕچ ضوٚرَتھ کینٛہہ، ژٕ تھاو ڈایریکٹ یاد۔ مےٚ ہووُے نا ژےٚ پروسیٖجر، بیٚیہِ ہوومَے ایٚگزامپل، بس ژٕ تھاو باقٕے ڈایریکٹ یاد۔ گوٚو ژٕ وٕچھ، اگر یہِ ہالو ہیمِسفیر چھُنا آسان، تیٚلہِ چھُ آسان سینٹر آف ماس برابر منٛز باگ۔ مگر سالڈس چھُ آسان ماس بۄن کُن زیادٕ، کیازِ سینٹر آف ماس چھُنا آسان ہیوی پارٹس کُن، تَوَے چھُ بۄنٕے پَہم۔ گوٚو یۄس ییٚتہِ پٮ۪ٹھ یوٚت تام یہِ ڈِسٹنس چھِ، that is 3R by 8۔ Radius اگر دِتھ آسہِ، ریڈیس زن آسہِ 10 سینٹی میٹر، گوٚو 3 into 10 divide by 8، 30 by 8 centi metre. یہِ ڈِسٹنس آسہِ 30 بائی 8 سینٹی میٹر۔ اگر یہِ ڈِسٹنس درٛاے، ژٕ ہٮ۪ککھ نا ییٚتہِ پٮ۪ٹھ یوٚت تام کۭژاہ آسہِ، ییٚتہِ پٮ۪ٹھ یوٚت تام گٔے نا ریڈیس، Rس کرکھ ماینس 3R by 8، اتہِ نیری ژےٚ ٹاپ پٮ۪ٹھ کوٗتاہ دوٗر آسہِ یہِ سینٹر آف ماس۔ ہے ٹھیٖک چھا بیٹا؟ شاباش۔ وۄنۍ ہاوٕ بہٕ کوٗن۔ کیٛاہ کوٗن برونٛہہ ہاوٕ بہٕ ٹرینگل۔ بیٚیہِ ترٛےٚ چیٖز ہاوٕ بہٕ بیٹا تۄہہِ۔ اکھ ہاوٕ بہٕ ٹرینگل، اگر آسہِ ٹرینگیولر لیمنا، ٹرینگیولر پلیٹ، بیٚیہِ ہاوٕ بہٕ تۄہہِ ہالو کوٗن تہٕ سالِڈ کوٗن۔ چھا ٹھیٖک؟ اتھ پٮ۪ٹھ کرو أسۍ نیکسٹ کلاسس منٛز پتہٕ ایٚگزرسایز۔ یِم تھٲیِو تُہۍ یاد، یِم formulas. So next is triangular plate. Triangular plate. Triangular plate. چھا ٹھیٖک؟ یہِ چھُ ٹرینگیولر پلیٹ۔ یِتھ کٔنۍ۔ سوال چھُ، اتھ ٹرینگیولر پلیٹس کتٮ۪ن آسہِ؟ یہِ چھُنہٕ اوترُک سوال کینٛہہ، ترٛٮ۪ن کارنرن پٮ۪ٹھ چھِ ترٛےٚ ماس، نہ، یہِ چھُ پلیٹے بنٲیِتھ، یہِ چھُ کُنُے پلیٹ، اتھ چھُ سٲرسٕے پلیٹس ماس۔ امیُک سینٹر آف ماس کتٮ۪ن آسہِ؟ بیٹا، اتھ خٲطرٕ چھُے ژےٚ گۄڈٕنیتھ سینٹرایڈ کڑُن۔ دپان ٹرینگیولر پلیٹس چھُ سینٹر آف ماس آسان سینٹرایڈس پٮ۪ٹھ۔ Centroid, centre of mass at centroid. بیٹا، سینٹرایڈ چھا یاد؟ سینٹرایڈ گوٚو نا ییٚتٮ۪ن ترٛےٚ میٖڈینز، میٖڈینز کر انٹرسیکٹ۔ میٖڈین کتھ ونان؟ اگر کارنر پٮ۪ٹھ لاین کرو نا جوین، لاین کرو ڈرا اپوزٹ سایڈ أکِس سینٹرس پٮ۪ٹھ، مِڈ پوینٹس پٮ۪ٹھ، یہِ گٔے یِتھ کٔنۍ۔ ییٚمہِ سایڈُک مِڈ پوینٹ تہٕ اپوزٹ کارنر چھُ جوین کرُن، أتھۍ چھِ ونان میٖڈین۔ میٖڈین، یہِ کارنر تہٕ یہِ اپوزٹ سینٹر کر سا جوین۔ یہِ کارنر تہٕ اپوزٹ سینٹر کر سا جوین۔ یتنس یہِ جوین کرِ، یتنس یِم ترٛےٚ میٖڈین انٹرسیکٹ کرن، تتھ چھِ أسۍ G ونان۔ G گوٚو نا بیٹا سینٹرایڈ یا C، یہِ ژےٚ ٹھیٖک باسی۔ أتھۍ سینٹرایڈس نِش چھُے ژےٚ بیٹا آسان سینٹر آف ماس۔ بیٚیہِ اگر ژےٚ یاد آسی، میتھمیٹکسس منٛز چھُے ژےٚ پوٚرمُت، یُس سینٹرایڈ چھُ، یہِ چھُنا یتھ لاین میٖڈینس چھُنا یہِ ڈِوایڈ کران in the ratio 2:1۔ 2:1 مطلب گوٚو، اگر یِم ٹوٹل ترٛےٚ حصہٕ چھِ، یِم چھِ زٕ حصہٕ، یہِ چھُ اکھ حصہٕ۔ چھا ٹھیٖک؟ Let us suppose اگر یتھ ٹوٹل ہایٹ چھِ h، أسۍ مانو ہایٹ چھِ اتھ h، بیس پٮ۪ٹھ ہیوٚر کُن چھِ ہایٹ اتھ h۔ چھا ٹھیٖک؟ بیٹا، یُس یہِ سینٹر آف ماس چھُنا آسان ییٚتنَسن، سینٹر آف ماس تھاو بہٕ لیکھِتھ، سینٹر آف ماس چھُ آسان کتنَسن؟ At a height h by 3، h by 3۔ تھٲیزِ یاد۔ سینٹر آف ماس چھُ یہِ آسان at a height of h by 3۔ مطلب اگر یہِ بیس چھےٚ، بیس، آرِجن چھُ ییٚتنَس نیومُت اَسہِ، یہِ گوٚو یہِ او۔ تَلہٕ اَتہِ پٮ۪ٹھ کوٗتاہ ہیوٚر چھُے ژےٚ کھسُن؟ اگر یَتھ ٹوٹل ہایٹ چھےٚ نا ایچ، یہِ چھُے سینٹر آف ماس ییٚتنَس، ییٚتہِ پٮ۪ٹھ یوٚتَتھ تامَتھ چھِ ڈِسٹنس ایچ بائی 3۔ بیٹا سمجھ چھا یِوان؟ اگر آرِجن چھُ بیس نی اَسہِ، ٹرٛینٛگل نیوٗ اَسہِ، ٹرٛینٛگلہٕ کہِ بیس پٮ۪ٹھ کوٗتاہ ہیوٚر چھُ آسان سینٹر آف ماس؟ سُہ چھُ آسان ایچ بائی 3۔ What is h by 3? h by 3 is the height of triangle. ٹرٛینٛگلٕچ height. یہِ سایڈ نہٕ کینٛہہ، یہِ سایڈ نہٕ کینٛہہ، ہایٹ کۭژاہ چھِ ٹرٛینٛگلس؟ اگر ٹرٛینٛگلس آسہِ نا ہایٹ 10 میٖٹر، بیس پٮ۪ٹھ کوٗتاہ ہیوٚر آسہِ سینٹر آف ماس؟ 10 بائی 3 میٖٹر۔ اگر بیس پٮ۪ٹھ آسہِ ایچ بائی 3، تیٚلہِ ٹاپ پٮ۪ٹھ کوٗتاہ آسہِ؟ ٹوٹل ہایٹ گٔے نا ایچ۔ ٹاپ پٮ۪ٹھ اگر ژےٚ آسی کَڑُن، ہاں، یہِ گوٚو فرام باٹم، فرام باٹم، یہِ گوٚو ژےٚ بیٹا فرام باٹم۔ اگر ژےٚ فرام ٹاپ آسی کَڑُن، فرام ٹاپ گوٚو ییٚتہِ پٮ۪ٹھ یوٚتام چھِ ایچ بائی 3، ژےٚ چھی کَڑُن ییٚتہِ پٮ۪ٹھ یوٚتام کۭژاہ چھِ ڈِسٹنس، ٹوٹل چھِ نا ایچ، گوٚو ٹوٹل ڈِسٹنس گٔے ایچ، اَتھ گژھِ نا ماینس ایچ بائی 3، سُہ گوٚو 3h minus h، سُہ گوٚو 2h by 3، so answer will be 2h by 3۔ گوٚو اگر ژےٚ ٹاپ پٮ۪ٹھ یہِ آرِجن زن آسہِ ہا ٹاپس پٮ۪ٹھ، ٹاپ پٮ۪ٹھ کوٗتاہ بۄن چھی ژےٚ وَسُن سینٹر آف ماسس تامَتھ؟ 2h by 3۔ What is h? h is the height of this triangle. h is the height of the triangle. بیٹا ٹھیٖک چھا؟ شاباش۔ سۭتۍ سۭتۍ کاپی کَرُن۔ اگر یہِ آرِجن چھُ، یپٲرۍ گوٚو ایکس، یپٲرۍ گوٚو واے۔ گوٚو واے سینٹر آف ماس یی H by 3، x centre of mass یی 0۔ یہِ گوٚو ٹرٛینٛگیوٗلر پلیٹ۔ وۄنۍ گوٚو کوٗن گوٚبُر۔ بناو دۄنوٕنی، دۄنوَے بناو بہٕ۔ بیٹا، دۄنوٕنی ہٕنٛز فِگر بناو بہٕ۔ کوٗن چھُ تۄہہِ پَیی، کوٗن کیُتھ چھُ آسان بیٹا۔ مگر اَتھ چھِ زٕ ٹایپ، اَکھ گوٚو ہالو، بیٛاکھ گوٚو سالِڈ۔ یِتھ کٔنۍ سفیرَس ٲسۍ زٕ ٹایپ، ہالو تہٕ سالِڈ۔ بوٗزا بیٹا، یہِ گوٚو ہالو کوٗن، یہِ گوٚو اَکھ۔ This is a cone. یہِ تہِ چھُ کوٗن، مگر یہِ چھُ سالِڈ۔ یِم چھِ زٕ کوٗن، زٕ ڈایگرامز۔ یہِ چھُ سالِڈ، یہِ چھُ hollow. This is a hollow cone and this is solid cone. یہِ گوٚو ییٚمیُک سینٹر او، یَتھ گوٚو سینٹر او۔ ریڈیس چھِ دۄنوٕنی سیم آر۔ بیس یۄس چھےٚ بیس، بیس چھےٚ نا کوٗنس آسان سرکیولر، اَتھ چھےٚ ریڈیس آر۔ چھا ٹھیٖک؟ ہایٹ مانو دۄنوٕنی چھِ ہایٹ ایچ۔ ہایٹ چھِ ایچ، مطلب ییٚتہِ پٮ۪ٹھ یوٚتام چھِ ہایٹ ایچ، یَتھ تہِ چھِ ژےٚ ہایٹ ایچ۔ اگر آرِجن یہِ نیوٗ اَسہِ، ہالو کوٗنُک یُس سینٹر آف ماس چھُ آسان بیٹا، ہالو کوٗنُک، سُہ چھُ آسان at a height of h by 3۔ ییٚتنَس چھُے ژےٚ ییٚمیُک centre of mass. Centre of mass چھُ ییٚتنَس، ییٚتہِ پٮ۪ٹھ یوٚتَتھ تامَتھ یۄس ڈِسٹنس چھِ، this is h divide by 3۔ تھٲیزِ یاد۔ چھا ٹھیٖک؟ یۄس یہِ ڈِسٹنس چھےٚ نا، یہِ ڈِسٹنس، ہالو کوٗنُک سینٹر آف ماس چھُ بیس پٮ۪ٹھ کوٗتاہ ہیوٚر آسان؟ H by 3، h by 3۔ تھٲیزِ یاد، ییٚمیُک سینٹر آف ماس چھُ آسان at a height of h by 3، مگر کتہِ پٮ۪ٹھ؟ From bottom, from bottom. باٹمہٕ پٮ۪ٹھ چھُے ژےٚ، اگر ٹوٹل ہایٹ چھےٚ نا کوٗنس ایچ، سینٹر آف ماس چھُ آسان باٹمہٕ پٮ۪ٹھ at a height of h by 3۔ وۄنۍ گوٚو یہِ سالِڈ چھُ آسان، سالِڈُک چھُ آسان ایچ بائی 4۔ اَمیُک یُس سینٹر آف ماس چھُ آسان، سُہ چھُ آسان ییٚمہِ کھۄتہٕ تھوڑا بۄنٕے پَہَم۔ یہِ چھُ سینٹر آف ماس۔ یۄس یہِ ڈِسٹنس چھےٚ نا، یہِ ڈِسٹنس، یہِ چھِ آسان ایچ بائی 4۔ گوٚو یَتھ تھاوٕ بہٕ لیکھِتھ، center of mass is at a height of h by 4 from کَتہِ پٮ۪ٹھ؟ From bottom, from bottom. ہے، یاد روزیا؟ گوٚو ییٚمیُک ایکس سینٹر آف ماس چھُے ژےٚ 0، اگر یہِ آرِجن چھُ، مگر واے سینٹر آف ماس چھُے ژےٚ ایچ بائی 3۔ یِتھَے کٔنۍ ییٚمیُک ایکس سینٹر آف ماس چھُے ژےٚ 0، مگر واے سینٹر آف ماس چھُے ژےٚ ایچ ڈِوایڈ بائی 4۔ بیٹا، یہِ چھُ جے ای مینزس اوس یہِ سوال آمُت، سالِڈ کوٗنُک سینٹر آف ماس کوٗتاہ دوٗر چھُ آسان فرام ٹاپ؟ باٹمہٕ پٮ۪ٹھ کوٗتاہ ہیوٚر چھُ؟ H by 4۔ Top پٮ۪ٹھ کوٗتاہ بۄن آسہِ؟ h minus h by 4۔ h minus h by 4 کوٗتاہ گوٚو؟ h minus h by 4 from top, 4h minus h, so that is 3h by 4 from top. اگر ٹاپ پٮ۪ٹھ آسہِ وٕچھُن، ٹاپ پٮ۪ٹھ چھُ یہِ 3h by 4۔ ہے بیٹا، سمجھ چھا یِوان؟ شاباش۔ گوٚو یُس ژےٚ ہالو کوٗن چھُے آسان، ہالو کونُک سینٹر آف ماس چھُے ژےٚ آسان at a height of h by 3 from the bottom۔ مگر سالِڈ کونُک سینٹر آف ماس چھُے ژےٚ آسان at a height of h by 4 from the bottom۔ h by 4 گوٚو نا h by 3 کھۄتہٕ کم، گوٚو یہِ چھُ آسان یہِ سینٹر آف ماس بۄنٕے پہم، یہِ چھُ آسان ہیوٚر، کیٛازِ یہِ چھُنا سالِڈ۔ ٹاپ پٮ۪ٹھ اگر کڑُن آسہِ، h کرُس ماینس۔ سو بیٹا، these are some figures، یِم تھاوکھ ژٕ یاد، یِہُنٛد سینٹر آف ماس تھاوکھ ژٕ یاد گوٚبُر۔ سالِڈ سفیرس کتٮ۪ن چھُ آسان، ہیمِسفیرس کتٮ۪ن چھُ آسان، ٹرینگلس کتٮ۪ن چھُ آسان، ریکٹینگلس کتٮ۪ن چھُ آسان، ییٖژاہ تہِ مےٚ ایگزامپلز دِژ۔ مگر سارنٕے ہُنٛد کانسیپٹ چھُ یِہوٚے۔ Position of center of mass کتٮ۪ن چھِ آسان؟ Rigid body. امہِ خٲطرٕ چھُ اصلی سۄے formula, x center of mass is 1 by m integration of x dm, y center of mass is 1 by m integration of y dm، یا یِتھَے کٔنۍ 1 by m z dm۔ یِمے فارمولا یوٗز کٔرِتھ چھِ اَسہِ یِم سٲری رِزلٹ نیران۔ وۄنۍ چھِنہٕ اَسہِ پرٛٮ۪تھ کٲنٛسہِ فارمولاہَس الگ، پرٛٮ۪تھ کٲنٛسہِ فِگرِ الگ الگ اِنٹِگریشن کَرٕنۍ۔ مےٚ ہٲو تۄہہِ ساروی کھۄتہٕ سہل اِنٹِگریشن راڈ۔ باقین چھِ واریاہ کَمپلِکیٹِڈ اِنٹِگریشن آسان، واریاہ کَمپلِکیٹِڈ اِنٹِگریشن۔ وۄنۍ چھُنہٕ تۄہہِ ضروٗری ڈِرایویشن کینٛہہ، نہ چھِ سیلبسَس، نہ یی سُہ کُنہِ ایگزامَس۔ صرف تھٲیِو تُہۍ یِم رِزلٹس یاد۔ یِم رِزلٹ چھِ أسۍ ڈِرایو کران مگر یِموٕے فارمولاہو پٮ۪ٹھ، یِم فارمولا مےٚ تۄہہِ گۄڈٕنیتھ سٹارٹس یتھ لیکچرس ہاے، ییٚمِچ مےٚ ایگزامپل تہِ دِژ۔ یِمے چھِ یِوان انٹرنس ایگزامس تۄہہِ۔ أتھۍ پٮ۪ٹھ ہاوٕ بہٕ تۄہہِ نیکسٹ کلاس منٛز ایگزامپل، مگر یاد تھٲیِو یِم سارے فارمولاز چھِو تۄہہِ بیٹا زبٲنی یاد تھاوٕنۍ۔ You have to memorize these formulas کہِ کتھ باڈی کتٮ۪ن چھُ سینٹر آف ماس آسان۔ یِم یِم زیادٕ پرومیننٹ چھِ، یِم نا ایگزامس یِوان چھِ، چاہے نیٖٹ ٲسِن یا جے ای ایس ٲسِن، تِم تِم فگر بنے، تِم تِم فگر ہاے مےٚ، تِم تِم شیپ ہاے مےٚ۔ یِمو ورٲے تہِ چھےٚ واریاہ، مگر تِم چھِنہٕ زیادٕ ایپلاے گژھان، زیادٕ چھِنہٕ یوٗز گژھان۔ There are infinite، نا، أسۍ کۭژاہ شیپس لیکھو؟ مےٚ ہٲیِو تُہۍ تِمے شیپس یِم یِم ایگزامس منٛز یِوان چھِ۔ چھا ٹھیٖک؟ سو بیٹا، this was all about location of center of mass of rigid body system. انشاءاللہ نیکسٹ کلاس منٛز کرو اتھ پٮ۪ٹھ ایکسرسائز۔ ٹھیٖک چھا بیٹا؟ Thank you.